اگر چانے مےٚ پان گولُم، ژےٚ ما لٔجی زانٛہہ خبر یہِ ؤنۍزٮ۪س۔ کانٛہہ چیٖز اَسہِ آسان چھُ، تَمی ساتہٕ بیٚہان۔ تہٕ وٕنیُک تام اوس مایِک فنٛکشنل، تہٕ ییٚمہِ ساتہٕ ضروٗرت چھِ، تَمی ساتہٕ چھِ۔ خیر، یوٗت کالن یہِ ٹھیٖک گژھِ، تہٕ أسۍ کَرو سٹارٹ، تِکیٛازِ وقت چھُ آز، یہِ چھُ مۄچھِ منٛز رَٹُن واریاہ مُشکِل، تہٕ واریاہ مصروٗفیات آسَن تۄہہِ تہِ۔ تہٕ بہٕ کَرٕ تۄہہِ گۄڈٕنیتھٕے یہِ گوش گُزار کہِ آز چھِ دوٚیِم اَکھ مجلِس تہِ مُنعقد سَپدَن واجِنۍ، تہٕ ییٚمہِ منٛز چھِ واریاہ تِم مہمان یِمَن سۄ تہِ اٮ۪ٹٮ۪نٛڈ کَرٕنۍ چھِ۔ تہٕ حالانکہِ اَسہِ اوس تھوٚمُت 10:30 ٹایم، تہٕ مگر ہنا چھِ أسۍ وٕنکیٚس لیٹ پَکان۔ بہرحال، ساہتیہ اکیڈمی نَیہِ دِلہِ طرفہٕ چھُ تۄہہِ کتھا سِنٛدھی پروگرامس منٛز وژھِ وٲنٛجہِ مُبارک۔ کتھا سِنٛدھی چھُ ساہتیہ اکیڈمی ہُنٛد اکھ مشہوٗر معروٗف پروگرام، یتھ منٛز پرٛٮ۪تھ زبانہِ اندر یِم تہِ ساہتیہ اکیڈمی ہٕنٛزٕ رجسٹرڈ زبانہٕ چھِ، تتہِ 24 زبانہٕ، تہٕ پرٛٮ۪تھ أکِس زبانہِ منٛز چھُ یہِ پروگرام یِوان کرنہٕ، تہٕ تیُتھ کانٛہہ ادیٖب چھُ یِوان ژارنہٕ یُس ییٚمۍ پننِس ادبس زبردست خدمت آسہِ کٔرمٕژ۔ تہٕ خوش قسمتی کِنۍ چھُ سانہِ زبانہِ منٛز یُس اَسہِ آز ییٚمِس شخصہٕ سُنٛد یا بہٕ وَنہٕ ییٚمِس ادیٖب سُنٛد اَسہِ انتخاب کوٚرمُت چھُ، یہِ چھُ بسیار پاسل شخصیت، یہِ چھُ ملٹی ڈایمنشنل، یہِ چھُ شٲعر تہِ، یہِ چھُ ادیٖب تہِ، یہِ چھُ فکشن نگار تہِ۔ میون مُراد چھُ ڈاکٹر سعید امیٖن تابش صٲب۔ یِم چھِنہٕ کُنہِ تعارُفٕکۍ محتاج۔ یِمو چھُ طِب کِس شعبس منٛز بحیثیتِ معالج نہ صرف کٔشیٖرِ منٛز بلکہِ ہندوستانہٕ نٮ۪بر تہِ پنُن ناو تہِ تہٕ کٔشیٖرِ ہُنٛد ناو تہِ نیشنومُت۔ تہٕ اگر سُہ یِہنٛزِ زندگی ہُنٛد سُہ پاس اَکہِ سایڈٕ تھاوو تہٕ پتہٕ یِمو أسۍ ادبی دُنیاہَس منٛز، تہٕ ادبی دُنیاہَس منٛز چھُ یہِ ادبی افقس پٮ۪ٹھ وَنہٕ بہٕ، بلکہِ یہِ چھُ اکھ سُہ تارُک یُس زن وٕنکیٚنس أزکِس دورس منٛز پننہِ گاشہِ سۭتۍ اَسہِ سارنٕے روشن تہٕ منور کران چھُ۔ تہٕ أسۍ چھِ خۄش قسمت کہِ آز چھِ بنفسِ نفیٖس اَسہِ منٛز یِم موٗجوٗد۔ تہٕ آز یَتھ پروگرامَس منٛز بوزو أسۍ یِہِنٛدی زبٲنۍ، تِکیٛازِ یِم چھِ روٗبروٗ اَسہِ، تہٕ یِم بوزناوَن یُس زَن یِہُنٛد ادبی سفر چھُ، یِمو کِتھ پٲٹھۍ کوٚر سٹارٹ یہِ پَنُن یہِ ادبی سفر۔ تہٕ چوٗنٛکہِ یِم چھِ زٕ، بہٕ وَنہٕ، یُس زَن یِہُنٛد شعبہٕ اوس، یُس زَن یِہُنٛد پیشہٕ اوس، سُہ چھُ ڈاکٹری ہُنٛد پیشہٕ۔ تہٕ ڈاکٹری ہٕنٛدِس پیشَس منٛز پَتہٕ تِم فُرصتٕکۍ تِم لمحات کَڑٕنۍ تہٕ تَتھ منٛز پَتہٕ شٲعری کَرٕنۍ یا فِکشَن لیکھُن، یہِ چھُ میٛانہِ حِسابہٕ کارِ دارد۔ تہٕ یِمو کِتھ کٔنۍ کوٚر یہِ مینیج یہِ سورُے، تہٕ سُہ بوزو آز أسۍ یِہِنٛدی زبٲنۍ۔ تہٕ اَسہِ چھِ یِم زَن اَسہِ باعزت تہٕ ذی وقار اَسہِ مہمان آز ییٚمہِ پروگرامَس منٛز مدعو کٔرمٕتۍ چھِ۔ تہٕ تِمَن منٛز چھِ گۄڈٕنیتھٕے دِمہٕ بہٕ، زَن اَسہِ ایوانِ صدارت چھِ، یہِ دِمون أسۍ گۄڈٕنٮ۪تھ تشکیٖل، تِکیٛازِ تَمہِ پَتَے یۄس تہِ کانٛہہ کَتھ سَپدِ تہٕ سۄ سَپدِ یُس زَن اَسہِ صاحبِ صدر آسہِ تِہِنٛزِ رہنمٲیی منٛز۔ تہٕ تَمہِ خٲطرٕ کَرٕ بہٕ گۄڈٕنیتھٕے استدعا گُزٲرِش بَڑٕ، یُس زَن اَسہِ ییٚمہِ محفِلہِ ہٕنٛدۍ صدر ژٲرمٕتۍ چھِ، تِم تہِ چھِنہٕ کُنہِ تعارُفٕکۍ محتاج، تِم چھِ ہر دِل عزیٖز، تِم ٲسۍ سٲبقہٕ وائس چانسلر، میون مُراد چھُ پروفیسر، تہٕ سارنٕے چھِ پتہ، تِمو اوٚن ساروی برونٛہہ تشریٖف، تِکیٛازِ یَتھ وٲنٛسہِ منٛز مےٚ باسیو گۄڈٕنیُک شخص یُس زَن یَتھ ہالَس منٛز حٲضِر ٲسۍ، تِم ٲسۍ موٗجوٗد، اوس یِمو گۄڈٕنٮ۪تھ تشریٖف اوٚنمُت، تہٕ بہٕ چھُس یِمنٕے استدعا کران کہِ یِم تہٕ تِم آسَن پَکان تہٕ تِہِنٛز جاے روزِ تَتِنَس رِزٔرٕو۔ تہٕ بہٕ دِمہٕ اَسہِ، یُس زَن صفِ سامعیٖنَن منٛز چھِ اَسہِ وٕنکیٚس ییٚتنَس تشریٖف فرما پروفیسر ڈاکٹر فاروق فیاض صٲب، تہٕ یِمَن کَرو استدعا کہِ یِم تہِ اَنَن ایوانِ صدارتَس منٛز بحیثیتِ مہمان ضروٗر۔ اکیڈمی ہٕنٛدِ کشمیٖری ایڈوائزری بورڈٕکۍ کنوینر چھِ، یِمَن کَرو استدعا زِ یِم تہِ اَنَن ایوانِ صدارتَس منٛز۔ یَنہٕ پٮ۪ٹھٕ پروفیسر ساہتیہ اکیڈمی ہٕنٛدِ طرفہٕ چھُ یِوان مُنعقد کرنہٕ۔ بہٕ دِمہٕ تۄہہِ أزی، اگر أسۍ مِثال دِمو، راتھ 16مہِ تہِ اوس اَسہِ پروگرام، آز چھُ 19 تٲریٖخ، آز تہِ چھُ اَسہِ پروگرام۔ 21مہِ چھُ اَسہِ، پگاہ چھُ اَسہِ ٹینگ صٲبَس سۭتۍ پروگرام، کٲلۍ کٮ۪تھ چھُ 21مہِ تہِ پروگرام، 23مہِ تہِ چھُ پروگرام۔ تۄہہِ تَرِ پانَے فِکرِ کہِ سُہ چھُنہٕ کانٛہہ دۄہ ییٚمہِ دۄہ نہٕ ساہتیہ اکیڈمی طرفہٕ کانٛہہ نَتہٕ کانٛہہ پروگرام چھُ آسان۔ تہٕ اَمہِ باپتھ چھِ مُبارک بٲدی ہٕنٛدۍ مُستحق پروفیسر شاد رمضان صٲب۔ اَسہِ زٕ نِشست، گۄڈٕنِچ نِشست، اختتام سپدِ، یَتھ منٛز گژھِ، یۄس زَن سۄرمٕلۍ شام کِتاب چھِ پروفیسر ڈاکٹر امیٖن تابش صٲبٕنۍ، اَمِچ تہِ سپدِ نقاب کُشٲیی، تہٕ اَتھ تہِ تُلو أسۍ مۄہر آز۔ تہٕ پَتہٕ آسہِ یہِ کمپلیٖٹ گٔژھِتھ، یۄس زَن گۄڈٕنِچ نِشست یہِ کمپلیٖٹ گٔژھِتھ چھُ ییٚمی ساہتیہ اکیڈمی ہُنٛدُے اَکھ بیٛاکھ پروگرام، یَتھ أسۍ گرٛاما لوک وَنان چھِ۔ تہٕ تَمہِ خٲطرٕ یِم اَسہِ مدعو کٔرمٕتۍ چھِ، تِم تہِ چھِ وٕنکیٚس تشریٖف، تِمو اوٚن تشریٖف یور۔ تہٕ سۄ گژھِ یہِ نِشست اختتام گٔژھتھٕے سۄ تقریٖب شروٗع۔ تہٕ بہٕ دِمہٕ یُس زَن یہِ وٕنکیٚنٕچ گۄڈٕنِچ نِشست چھِ، اَمیُک باقٲعدٕ پٲٹھۍ یُس زَن سکوٗل طرفہٕ welcome دِنہٕ خٲطرٕ کَرٕ بہٕ ییٚمِچ، یۄس زَن اَسہِ پرنسپل چھِ، پرنسپل میم، سید عافیہ گیلانی صاحب، یِم اَنَکھ بہٕ welcome speech. تہٕ مگر پَزی یۄس زَن یہِ أزِچ محفِل چھِ، ییٚمیُک یُس زَن مہراز چھُ، سُہ چھُ نہٕ کانٛہہ، سُہ چھُ پروفیسر ڈاکٹر امیٖن تابش صٲب۔ تہٕ تِکیٛازِ مہراز گژھِ ٲخرَس پٮ۪ٹھٕے چھِ مہراز سجان، تہٕ بہٕ کَرٕ یِمنٕے استدعا کہِ یِم نِن ایوانِ صدارتَس منٛز۔ واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني عملا، رب يسر ولا تعسر. پُروقار مہمان خصوصی جناب سید امین تابش صٲب، صدارتٕچ کُرسی پٮ۪ٹھ جلوہ افروز جناب مشتاق احمد صدیقی صٲب، مہمان ذی وقار جناب محمد رفیع صٲب، کنوینر ساہتیہ اکیڈمی جناب شاد رمضان صٲب، روف عادل صٲب تہٕ صفہٕ سامعیٖنن منٛز تشریف تھٲوِتھ باقی ذی عزت مہمان گرامی، میانیو ذی عزت استادو تہٕ میانیو لۄکٹیو مۄکٹیو تارکو، میانہِ طرفہٕ کٔرتو لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام قبوٗل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ذی عزت سامعیٖن کرام، أسۍ چھِ سٮ۪ٹھاہ خوش قسمت زِ آز چھِ أسۍ أکِس یَتھ پُروقار ادبی محفلہِ منٛز شرکت کران، یُس وِزِ وِزِ سانہِ زبٲنۍ تہٕ سٲنِس ثقافتس فروغ دِنس منٛز اکھ اہم رول ادا کران چھُ۔ بہٕ چھَس ییٚمہِ پروگرامہٕ کٮ۪ن منتظمیٖنن، خاص کر ساہتیہ اکیڈمی، وژھِ وٲنجہِ مبارک باد پیش کران، یِم وِزِ وِزِ یِمن یِتھٮ۪ن پروگرامن ہُنٛد سَنٛز چھِ کران۔ آز چھِ أسۍ ییٚتہِ کٔشیٖر زبٲنۍ ہُنٛد مشہوٗر شٲعر، ادیٖب تہٕ قلمکار جناب ڈاکٹر سید امین تابش صٲبنہِ تخلیٖقی کامہِ پٮ۪ٹھ وٮ۪ژھنٕے کرنہٕ باپتھ جمع سپدیمٕتۍ۔ یتھ محفلہِ منٛز موجود معزز شخصیات، یِمن منٛز ڈاکٹر مشتاق احمد صدیقی صٲب، یِم سٲبقہٕ Vice Chancellor Islamic University of Science and Technology ٲسۍ، جناب محمد رفیع صٲب، یِم سٲبقہٕ ضلع ترقیات کمشنر ٲسۍ، جناب روف عادل صٲب، یِم ممبر ساہتیہ اکیڈمی سۭتۍ بیٚیہِ Assistant Professor Government Degree College Chadoora تہِ چھِ، تہٕ کٲشِر زبٲنۍ ہٕنٛدۍ عظیٖم شاعر، قلمکار تہٕ بیٚیہِ ساہتیہ اکیڈمی ہٕنٛدۍ کنوینر جناب پروفیسر شاد رمضان صٲب بیترِ شٲمِل چھِ، یتھ سانہِ محفلہِ مزید مٲرۍ منظر بخشان۔ بہٕ چھَس تۄہہِ سارنٕے ہُنٛد شُکریہ تہٕ ادا کران زِ تۄہہِ کوٚڑوٕ پنُن قۭمتی وقت تہٕ بوٚروٕ یتھ پروگرامس لول۔ وۄمید چھم أزکِس یتھ پروگرامس منٛز ہیٚچھو أسۍ علم و ادبس متعلق مختلف پہلوون پٮ۪ٹھ سٮ۪ٹھاہ مۄلجہِ کتھ۔ بہٕ چھَس بیٚیہِ اَکہِ لٹہِ پننہِ طرفہٕ، MET family کہِ طرفہٕ، بیٚیہِ ساہتیہ اکیڈمی کہِ طرفہٕ تۄہہِ خۄشاوے کران۔ شُکریہ۔ کہِ اَسہِ اوٚن یِم زَن مہمان ذی وقار چھِ، تِمو اوٚن تشریٖف، یِمَن چھِ أسۍ خٲر مقدم کران أزکِس یَتھ پروگرامَس منٛز۔ تہٕ اَسہِ چھِ صفِ سامعیٖن منٛز تہِ واریاہ بَجہِ بَجہِ شخصیت چھِ اَسہِ، بٔڑۍ بٔڑۍ لوٗکھ چھِ یَتھ منٛز، یَتھ وٕنکیٚس یَتھ ہالَس منٛز موٗجوٗد۔ تہٕ یَتھ منٛز چھِ شمشاد کرٛالوٲری صٲب، حالانکہِ یِمَن چھُ دوٚیمِس نِشستَس منٛز پَنُن پروگرام۔ تہٕ ییٚتہِ چھِ اَسہِ مُشتاق صٲب چھِ اَسہِ، ییٚتہِ چھِ اَسہِ رُخسانہ جبیٖن صاحبہ، یِمو اوٚن تشریٖف۔ ییٚتہِ چھِ اَسہِ واحد رضا صٲب چھِ اَسہِ ییٚتہِ، ییٚتہِ چھِ اَسہِ باقٕے باقٕے یِم زَن، یِمَن ہُنٛد نہٕ بہٕ ناو شاید زانَکھ نہٕ بہٕ سٲری کینٛہہ۔ تہٕ اَسہِ چھِ وَژھِ وٲنٛجہِ تۄہہِ سارنٕے ہُنٛد اَکہِ اَکہِ خٲر مقدم یَتھ پروگرامَس منٛز کَران۔ چوٗنٛکہِ بہٕ نِمہٕ نہٕ زیادٕ ٹایم تُہُنٛد کِہیٖنۍ تہٕ سیٚدِ سیوٚد یُس زَن ییٚمہِ پروگرامُک کلیٖدی خطبہٕ چھُ، تہٕ تَمہِ خٲطرٕ کَرَن بہٕ مدعو ییٚتنَس پروفیسر شاد رمضان صٲب، یِم زَن ساہتیہ اکیڈمی ہٕنٛدۍ کشمیٖری ایڈوائزری بورڈٕکۍ کنوینر چھِ، تہٕ یِم کَرَن ییٚمہِ پروگرامُک کلیٖدی خطبہٕ پیش۔ یِم زَن اَسہِ صاحبِ صدر چھِ، معزز پروفیسر مشتاق صدیقی صٲب، Vice Chancellor Islamic University, former Vice Chancellor، جناب محمد رفیع صٲب، فاروق فیاض صٲب، ڈاکٹر تابش صٲب۔ مایِک چھِ گٔمٕژ تِمن، وۄنۍ چھَنہٕ چلان۔ یہِ چھِ بِہِتھ سٮ۪ٹھاہ بَجہِ شخصیت۔ تہٕ میون بوٗزِو تُہۍ، 5-10 مِنٹ لَگن مےٚ، کِہیٖنۍ پَرواے چھُنہٕ۔ وۄنۍ أزیُک چھُ دۄہ چھُ اَسہِ، یہِ چھُ اَسہِ شٲعری ہُنٛد دۄہ۔ مُتعلِق، لہذا بوزو أسۍ یِہُنٛد شعر تہِ بوزو، یِمن سۭتۍ کرو أسۍ کلام تہِ۔ مگر اکھ زٕ کتھ ونہٕ بہٕ ضروٗری کہِ اگر شعر أسۍ سامعیٖنن منٛز بوزن وٲلۍ چھِ سٲری أسۍ، شعر بوزنس چھِ اکھ زٕ چیٖز بڑٕ ضروٗری، اِمپاٹنٹ۔ گۄڈٕنیُک چھُ کہِ ہے، شعرس منٛز کیٛاہ گژھِ، شعرس منٛز کیٛاہ آسہِ مضموٗن، یعنی کنٹینٹ اعلیٰ آسہِ، عالمی سطحُک، عالمی پیمانُک کنٹینٹ آسہِ، یہِ آسہِ اِنسٲنی وجوٗدس سۭتۍ وابستہٕ یہِ مضموٗن، یہِ آسہِ حیاتس تہٕ کایناتس سۭتۍ وابستہٕ یہِ خیال یُس شٲعرن ووٚنمُت چھُ۔ تیٚلہِ چھُ وُچھُن کہِ یُس شٲعر چھُ، أمۍ سُنٛد فِکری وُفار کیٛاہ چھُ۔ یعنی شعرس منٛز ییٚمہِ ساتہٕ أسۍ مضموٗن پرزناوُن آسہِ، تَمہِ ساتہٕ چھُ ضروٗری کہِ أسۍ وُچھو شٲعرٕ سُنٛد تخلیٖقی وُفار کیٛاہ چھُ، یا تخیلی، یُس اِمیجِنیٹِو ورلڈ أمِس، سُہ کیٛاہ چھُ أمِس۔ چھُ اکھ یہِ ضروٗری۔ مۄختصر کرٕ بہٕ، کیٛازِ اَسہِ چھُ وقت کم۔ مگر دوٚیِم صوٗرت یۄس اَمہِ باپتھ چھِ، سۄ چھِ اَمِچ زبان۔ یوٗتاہ خیال، یوٗتاہ مضموٗن شعرس منٛز بوٚڑ آسہِ یا اعلیٰ آسہِ، بوٚڑ وَنو أسۍ، اعلیٰ آسہِ، تِژھٕے گژھِ زبان تہِ آسٕنۍ۔ یہِ چھُ بَڑٕ ضروٗری۔ یعنی اگر أسۍ شعر وَنو، عام طبیعتُک شعر، تَتھ آسہِ زبان تہِ سۄے۔ اگر شعرس منٛز مضموٗن اعلیٰ آسہِ، تَمیُک میٹافر تہِ آسہِ تی۔ لہذا چھِ یِم زٕ چیٖز شعرس منٛز، ییٚلہِ أسۍ وٕنی بوزو شعر، یِم دۄنوَے چیٖز چھِ اَسہِ ذہنَس منٛز رٔٹتھٕے، شعر بوزُن تہٕ شعر پرکھاوُن۔ اَکھ چھُ مےٚ یہِ وَنُن۔ دوٚیِم چھُ مےٚ وَنُن زِ کہِ اَمہِ علاوٕ اگر أسۍ وٕچھو یُس قٲری آسُن چھُ، قٲری، کیٛاہ أمِس قٲریَس چھا، یہِ چھُ سوال سٲنِس شٲعری ہِنٛدِ باپتھ بَڑٕ ضروٗری، أمِس قٲریَس چھا سۄ زبان فِکرِ تران یۄس شٲعرن پننِس شعرس منٛز ورتٲومٕژ چھِ؟ یہِ چھُ بڑٕ سوال ضروٗری۔ اَسہِ کیٛازِ چھُ گژھان شٲعری بوزنہٕ وِزِ یا شٲعری پرنہٕ وِزِ چھَنہٕ اَسہِ شعر فِکرِ تران کینٛہہ؟ اَتھ چھُ وجہ کہِ یہِ گژھِ آسُن زبٲنۍ تیوٗتٕے وٲقف، زبٲنۍ ہٕنٛدِس محاورس تیوٗتٕے وٲقف یوٗت شٲعر آسہِ، بلکہِ گژھِ آسُن تَمہِ کھۄتہٕ زیادٕ وٲقف۔ کیٛازِ أمِس گژھِ خبر آسٕنۍ کہِ یُس لفظس لغوی معنی چھُ، پتہٕ کِتھ کٔنۍ چھُ شٲعرن یہِ لغوی معنی منٛز کوٚڑمُت، ڈکشنری معنی منٛز کوٚڑمُت تہٕ اوٚنمُت چھُن تخلیٖقی معنیَس منٛز، بنوومُت چھُن میٹافر یا بنوومُت چھُن علاوٕ۔ یہِ گژھِ پرن وٲلِس تہِ فِکرِ ترُن۔ اگر نہٕ یہِ فِکرِ ترٮ۪س، تیٚلہِ چھُ گژھان شٲعرس سۭتۍ ظُلُم۔ دوٚیِم، أمِس پرن وٲلِس گژھِ لٲزمن یہِ خبر آسٕنۍ، یُس ریٖڈر شٲعری ہُنٛد آسہِ، أمِس گژھِ لٲزمن یہِ خبر آسٕنۍ کہِ ییٚمہِ زبٲنۍ ہُنٛد یہِ شعر چھُ، ییٚمہِ زبٲنۍ ہُنٛد یہِ لفظ چھُ، تَمہِ زبٲنۍ ہُنٛد اُستوٗر کیٛاہ چھُ۔ یہِ بڑٕ ضروٗری۔ اگر یہِ آسہِ نہٕ، غٲلبن چھُ ورتومُت، ییٚتہِ چھِ بٔڑۍ شخص بِہِتھ، یِم چھِ اَمیُک یہِ ہسا یہِ حظ یہِ زبردست زٲنۍ کار۔ غٲلبن چھُ ورتومُت، بہٕ پَرٕ دوٚیمٕے شعر، کاغذی ہے پیرہن، ہر پیکرِ تصویر کا۔ ییٚمِس شخصس نہٕ یہِ خبر آسہِ کہِ کاغذی پیرہن چھُ اُستوٗر اَکہِ خاص کلچرُک، اَکہِ خاص مُلکُک، اَکہِ خاص لینگویج ہُنٛد، یَتھ توٲریٖخی پوٚت نظر تہِ چھُ۔ ییٚمِس نہٕ شخصس یہِ خبرٕے آسہِ، سُہ کِتھ کٔنۍ ہیٚکہِ غٲلبہٕ سُنٛد یہِ شعر پرزنٲوِتھ، ییٚلہِ زن سارے تصوفچہِ کِتابہٕ اَنو تہٕ غٲلبہٕ سُنٛد اکھ شعر تھاوُن یہِ برونٛہہ کُنتھ؟ یِہوٚے چھُ سٲری تصوفُک، یُس زن وحدت الوجودی فلسفہٕ چھُ، اَمیُک تفسیٖر چھُ یہِ شعر۔ تٔمۍ چھُ ورتومُت سیاہ ووش لفظ۔ سر، اتھ چھُ سٲنِس، بہٕ ہٮ۪مہٕ نہٕ وۄنۍ ناو، کہِ اتھ چھُ پوش وننہٕ آمُت، یہِ ہسا چھُ اکھ کرٛہُن پوش۔ سانیو ییٚمۍ زن اَسہِ تفسیٖر کوٚرُس، مگر سیاہ ووش تہِ چھُ ایرانُک اکھ مشہوٗر اسطوٗر۔ یہِ چھُنہٕ پوش ووش کینٛہہ، یہِ چھُ اکھ قتلِ گۄناہ۔ أمِس ییٚلہِ نہٕ شخصا یہِ کِتھ کٔنۍ ہیٚکہِ کٔرِتھ، رسول میٖرس کِتھ کٔنۍ کٔرِ؟ تَوَے ما چھُ سانیو صوٗفی شٲعرو رحمان ڈارس اوس یہِ تیُل أنٛدرٕ۔ توے چھُ ووٚنمُت تٔمۍ، بوزُن تگہِ بوزگہٕ۔ سُہ کیٛازِ وَنہِ ہے یہِ؟ یعنی میون یُس شیشرنٛگ چھُ، یہِ نہ سا ہیٚکہِ اکھ عام قٲری، تٔمِس ترِ نہٕ فِکرِ شیشرنٛگ کیٛاہ چھُ۔ یہِ ہسا ترِ تٔمِسٕے فِکرِ، ییٚمِس لینٛگویج تہِ پتہ آسہِ، تٔمِس تصوف تہِ پتہ آسہِ، تٔمِس تجرُبہٕ تہِ پتہ آسہِ۔ توے ما چھُ شمس فقیٖرس تہِ داغ اوسمُت دِلس، تٔمۍ ووٚن کہِ ہے، شعر گژھِ مےٚ پیوٚن یاد، مےٚ ہسا ییٚلہِ بہٕ اَتھ، ژٕ وَس سَمہِ سٔدرس سوٚن، محیط کیٛاہ زانہِ ہیوٚن۔ سہل چھا مانہِ بوزُن تہِ زانُن گاٹٕے۔ تٔمۍ ووٚن اَوَے پننہِ شعرٕ خٲطرٕ، ما ووٚن میون شعر توٚر نہٕ فِکرِ کٲنٛسہِ، تہِ کیٛاہ چھُ، بہٕ کیٛاہ وَنان چھُس، تہِ کیٛاہ گوٚو گانہِ ترٛوونم رۄنہِ منٛز وولُے شرۄنۍ شرۄنۍ بوزان، ژٕ چھِ روٗحٕچ کَتھ۔ تہٕ روٗحٕچ کَتھ اگر چھِ تہٕ یہِ میٹافر توٚرا بیٚیِس فِکرِ، أمِس ما آسہِ ہے پننہِ جایہِ؟ اگر نہٕ أسۍ اَمہِ اعتبارٕ پنٕنۍ شٲعری پرزناوو۔ نیام صٲبُن اکھ مشہوٗر شعر چھُ بڑٕ، بہٕ کرٕ یہِ شعر، بہٕ چھُس کران مۄخصر مۄخصر۔ ہٲری ونکھ نا طوطہٕ سٕے، یہِ چھِ أسۍ سٲری بوزان۔ ہٲری ونکھ نا طوطہٕ سٕے، کانٛہہ علاج کرِ ہے موتہٕ سٕے۔ میانہِ خیالہٕ، مےٚ چھُ تھوڑا بہت چھُ مےٚ فارسی تہِ اردو تہِ باقٕے زبٲنۍ تہِ پتہ، یُس زن انسٲنی وجوٗدٕچ کتھ یۄس ساروٕے بڑیو بڑیو شخصو ورتٲومٕژ چھِ پننٮ۪ن کتابن، ساسہٕ وادٕ پیج کٔرمٕتۍ خرٕچ۔ اکھ نیام صٲبُن یہِ شعر چھُ موت کِس تصورس تہٕ زندگی ہٕنٛدِس تصور تہٕ حیات کائنات کِس تصورس سٮ۪ٹھاہ۔ ہٲری ونکھ نا طوطہٕ سٕے، کانٛہہ أمِس کیٛاہ چھُ أمِس احساسِ موت اوس، کانٛہہ علاج کرِ ہے موتہٕ سٕے۔ دوٚیِم یُس مِصرع اَمیُک چھُ، یہِ چھُ بڑٕ خوٗبصوٗرت، یُس زن غلط پٲٹھۍ أسۍ پران چھِ۔ زٲلۍ نہٕ مےٚ ٲوِلۍ پنجرو، یہِ چھُنہٕ شرۄنہِ دار پنجرو، تیٚلہِ مَرِ یہِ شعر، یہِ مَرِ شعرٕے۔ زٲلۍ نہٕ مےٚ ٲوِلۍ پنجرو، کیٛازِ اِنسان چھُ ٲوِل تہِ۔ زٲلۍ نہٕ مےٚ ٲوِلۍ پنجرو۔ اگر أسۍ پٔزی کِنۍ شٲعری فِکرِ تَرِ کٲشرِ زبٲنۍ ہٕنٛز صوٗفی شٲعری تہٕ پتہٕ أزِچ جدیٖد شٲعری تہِ، شاید یِم زن سٲنۍ یِم لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ یا یِم سٲنۍ یِم ییٚتٮ۪س یِم میڈمہٕ چھِ، یِم زن اَسہِ وۄستاد چھِ، یِمن گژھِ اَکہِ ساتہٕ یہِ احساس کہِ أسۍ چھِ تَمہِ قبیٖلٕکۍ لوٗکھ، تَمہِ بختاور قبیٖلٕکۍ لوٗکھ، یَتھ شاید سٲرسٕے مشرقی دُنیاہَس منٛز، مشرقی زبانَن منٛز، مشرقی علوٗمَن منٛز اَکھ خاص حیثیت چھِ، سۄ گٔے کٔشیٖرِ۔ تہٕ کٲشرِس فلسفَس، یۄس صوٗفی فلسفہٕ چھُ اَسہِ تیوٗت عظیٖم فلسفہٕ کہِ بہٕ چھُس منٛزٕ حٲران گژھان کہِ تہِ کیٛاہ سا گوٚو، یہِ ہسا یہِ کِتھ کٔنۍ چھِ یِمو شعر ووٚنمُت، بہٕ ژایَس سٔنۍ ژوٗرے، شمع زٲلِتھ زوٗرے، وُچھُم تَتہِ شور ووٚتھمُت زور عشقہٕ ناوَس۔ اَتھ ییٚلہِ تفسیٖر کَتھ لَگہِ کِتاب۔ یِمَن گُزٲرِش کہِ ییٚمہِ ساتہٕ تُہۍ پَرناوان ٲسِو، یِمَن بَچَن گژھِ ضروٗر وَنُن کہِ لَل کۄس گٔے۔ شاید چھِ کٔرمٕژ کٲنٛسہِ، یوٚتام مےٚ پَنُن لۄکُٹ مۄکُٹ مُطالعہٕ چھُ، مذہبی خوتوٗن کَڑوکھ الگ۔ یِمَن گژھِ خبر آسٕنۍ، یِمَن سانٮ۪ن کورٮ۪ن، کہِ لَل دٮ۪د کۄس چھِ۔ یِمَن گژھِ خبر آسٕنۍ حبہٕ خوتوٗن کۄس چھِ۔ یِمَن گژھِ حبہٕ خوتوٗن، ییٚمۍ زَن سون تٲریٖخ أکسٕے مِصرَس منٛز، یُس اَسہِ اکبر بادشاہ تہٕ یوٗسف شاہ چکُن تٲریٖخ چھُ، أکِس مِصرَس منٛز ووٚن تٔمۍ، أکسٕے مِصرَس منٛز تھوٚو تٔمۍ یہِ تٲریٖخ سورُے زِندٕ تہٕ دَگ چھِ اَسہِ تہِ وٕنکٮ۪ن ژٔے دَگ۔ یِمَن گژھِ آسٕنۍ حبہٕ خوتوٗن کۄس چھِ۔ یِمَن گژھِ پَتہ آسُن رحمان ڈار تہٕ شمس فقیٖر کُس چھُ، اَسہِ چھَنہٕ خبرٕے۔ لہذا چھُس بہٕ گُزٲرِش کران کہِ یہِ چھُ اَمیُک چھُ خاص دھیان تھاوُن۔ تہٕ اَمی قبیٖلُک یُس زَن اَسہِ أزِچ شٲعری چھِ، جدیٖد شٲعری چھِ، تَتھ جدیٖد شٲعری تہِ چھِ پننہِ جایہِ اَسہِ سٮ۪ٹھاہ بٔڑ شٲعری۔ اَسہِ چھُ رحمان راہی پٲدٕ کوٚرمُت، اَسہِ چھُ أمیٖن کٲمِل ہیوٗ شخص پٲدٕ کوٚرمُت، باقٕے شٲعر پٲدٕ کٔرمٕتۍ۔ تہٕ اَمی سلسلُک اَکھ کوٚڑ چھُ، کیٛازِ پرٛٮ۪تھ کٲنٛسہِ سلسلس چھُ آسان الگ الگ انہار، الگ الگ آہنگ۔ سون أزیُک یُس زَن اَسہِ مہراز مَگُن ووٚنمُت، تہٕ مہراز مَگُن چھُ کٲشُر لفظ، سون خوٗبصوٗرت لفظ مہراز مَگُن، سُہ گوٚو ڈاکٹر پروفیسر سید أمیٖن تابش صٲب۔ سید أمیٖن تابش صٲبَس مُتعلِق وَنہٕ بہٕ اَکھ کَتھ ضروٗر کہِ کَم وقتَس منٛز کہِ ییٚمہِ ساتَن مےٚ یِہٕنٛز کِتاب مینسکرپٹ پوٚر، چانہِ انمانہٕ آفتاب پَکو۔ یِمو دوٚپ اَتھ أکۍ دوستَن، اَتھ لیکھ سا ژٕ فارورڈ سر۔ مےٚ لیوٗکھ، اَتھ چھُ میون 10-15 پیج لیکھِتھ۔ تَمہِ ساتَن باسیو مےٚ پانَس أنٛدرٕ کہِ یُس یہِ ٹایٹل چھُ، یہِ ٹایٹل چھُنہٕ عام شخصہٕ سُنٛد ٹایٹل کینٛہہ۔ یَتھ معنی چھُ، یَتھ معنی چھُ۔ مےٚ گوٚو ٹایٹلَن کوٚر مےٚ خۄش، مےٚ دوٚپ، تُہۍ سوٗزِو مےٚ پوٗرٕ مینسکرپٹ سورُے۔ پَتہٕ یُس أنٛدرٕ چھُ تابش، أمیٖن تابش، أمِس یُس تجرُبہٕ چھُ، سُہ چھُ عقلہِ ہُنٛد تجرُبہٕ، یوٗتاہ مےٚ پوٚر۔ أمۍ سُنٛد تجرُبہٕ چھُ عقلہِ ہُنٛد تجرُبہٕ، کیٛازِ چھُ ساینسُک طٲلبہِ علم، چھُ ڈاکٹر۔ مگر اَتھ عقلہِ ہٕنٛدِس تجرُبَس چھُ گژھان حٲوی أہٕنٛدِس شعرَس منٛز عشق۔ یعنی تجرُبہٕ چھُ أمِس عقل۔ کیٛازِ یہِ چھُ ڈاکٹر، یہِ ہیٚکہِ نہٕ ؤنتھٕے زوٗن چھُ وَسان آسمان پٮ۪ٹھ بۄن تہٕ پَتہٕ کَروس أسۍ مےٚ بوز تہٕ فریادَس۔ مےٚ بوزِ فریاد، کٲشرِ زنانہِ بوز فریاد، یہِ کَتہِ بوزِ؟ وۄنۍ زوٗنی بیکَس تام خبرِ یہِ مانہِ نہٕ۔ مےٚ نِش چھُ اَتھ لاجِک، أمِس نِش چھُ اَتھ لاجِک کِہیٖنۍ۔ مگر أمۍ سٕنٛدِس اَتھ عقلہِ چھُ گژھان، یُس أمِس أنٛدرٕ چھُ لاجِک چھُ، اَتھ لاجِکَس چھُ گژھان بہرحال عشق سوار۔ یِہوٚے چھُ أمِس اِمپاٹنٹ۔ یعنی شعرس منٛز، یعنی شعرٕچ کَتھ کَرو۔ اگر نہٕ یہِ آسہِ، تیٚلہِ روزِ ڈاکٹر، شٲعر روزِ نہٕ کینٛہہ۔ دوٚیِم کَتھ، مےٚ أمۍ سٕنٛز باسے سُہ شعر پَران پَران، مےٚ باسیو یہِ ہسا چھُ اکھ حساس فرد ییٚمہِ سماجُک۔ اکھ، یہِ چھُ حساس فرد، چھُنہٕ ڈاکٹرٕے یوت کینٛہہ، یہِ ہسا چھُ فکری طور، أمِس فکری پِلو یُس چھُ، یُس یوٗتاہ سۄ کِتاب چھِ مےٚ پٔرمٕژ سنجیٖدگی سان، یُس ہسا فکری پِلو چھُ أمِس، فکری وُفار چھُ، یہِ ہسا چھُ تَتھ رٮ۪وایتَس نَکھٕ گوٚمُت، یۄس رٮ۪وایت مشرقی شعرٕ رٮ۪وایت چھِ اَسہِ۔ شعرَس رٮ۪وایت گوٚمُت، بیٚیہِ چھُ أمِس سُہ تیوٚل، یُس یَتھ لَلِ ووٚن، مےٚ ہسا چھُ شعر پیٚیہِ مےٚ یاد، مےٚ ہسا چھُ أنٛدٕرۍ دَگ پانَس، راوَن تیوٚل، راوَن تیوٚل۔ افضل صٲب بِہِن، یہِ چھِ کَتھ چلان، یہِ چھِ بَڑٕ ضروٗری کَتھ آسان۔ لہذا چھُ یہِ اَسہِ سون اہم شٲعر۔ اَکُے شعر پَرٕ بہٕ، بہٕ ہٮ۪مہٕ رۄخصت، کیٛازِ مہراز چھُ یہِ، تہٕ شعر چھُ ضروٗری پَرُن۔ تُک اصل کس ییٚتہِ فِکرِ توٚر؟ ووٚن أمِس ہسا چھُ یُس فِکرِ پِلو چھُ، سُہ چھُ أمِس رٮ۪وایتَس سۭتۍ سۭتۍ اِنٹِلٮ۪کچُوَل سطحُک، سُہ چھُ أمۍ، مطلب، أمۍ چھےٚ گوٗج رٔٹمٕژ کَتہِ تامَتھ۔ یعنی فِکری اعتبار چھُ یہِ ہوٚت ووتمُت۔ فِکری اعتبار چھُ کَتھ تامَتھ یہِ جان جایہِ ووتمُت، یۄس اِنسانٕنۍ سوال چھِ، زِندگی ہٕنٛدۍ سوال، کائنات، حیات۔ کائناتُک اصل کس ییٚتہِ فِکرِ توٚر، کس لٔج خبر؟ أسۍ کھڑا سوٗنٛچِتھ تھکان، نالس رٹان، دامن ژھۄکان۔ بڑٕ خوٗبصوٗرت شعر۔ نالس رٹان، دامن ژھۄکان۔ بیٛاکھ شعر تہِ بوٗزِو۔ شامہٕ سحرُک سلسلہ اکھ آش، اکھ اکھ کشمکش۔ أمۍ سٕنٛدِ کھۄتہٕ شعر پَرٕ بہٕ پانے ٹھیٖک۔ یِتھ کٔنۍ پَرٕ شعر۔ شامہٕ سحرُک سلسلہ اکھ آش، اکھ اکھ کشمکش۔ کانٛہہ چھُ حٲران، کانٛہہ پریشان، کانٛہہ دَوان، دوران دَوان۔ ٲخری شعر چھُ، آے گٔے، آے گٔے لُکھ، آے گٔے لُکھ ساسہٕ بٔدۍ، ییٚتہِ روٗد کُس، دَپھ روزِ کُس۔ وَتھ ژھۄکان زیٹھان تہٕ روزان، بَتھ چھِ قدرَن ہٕنٛدۍ نِشان۔ یہِ چھُ ہیوٗمَن ہِسٹری، سِوِلایزیشن۔ تہٕ سۄ گژھِ تِمن، یِمن نِش نہٕ لوٗکھ واتان چھِ۔ یِم اَسہِ بٔڑۍ شخص چھِ، یِمن نہٕ لوٗکھ ہٮ۪کان چھِ زٲنِتھٕے، یہِ چھُ بوٚڑ شخص۔ مگر أسۍ چھِنہٕ کُن توجہ دِوان۔ ساہتیہ اکیڈمی چھُ یہِ فخر کہِ تۄہہِ اوٚنوٕ تشریٖف، أسۍ چھِ سٮ۪ٹھاہ تُہُنٛد شُکر۔ تۄہہِ کوٚروٕ سون دعوت قبوٗل، تۄہہِ کوٚروٕ اقرار کہِ أسۍ ہسا یِمو یَتھ پروگرامَس منٛز۔ تَمہِ پَتہٕ یِم صدیقی صٲب چھِ، یِم چھِ سٮ۪ٹھاہ بٔڑۍ شخص، یِہُنٛد چھُ کٲشرِس قومَس اَکھ احسان تہِ۔ سُہ گوٚو کہِ ییٚمہِ ساتہٕ یِمو کوٚر یَتھ اِسلامِک یونیورسٹی منٛز حبہ خاتوٗن سینٹر قٲیِم، یہِ چھُ یِہُنٛدُے دین۔ حالانکہ تَتھ مُتعلِق چھِ دَگ اَسہِ سٲرسٕے قومَس، یِمَن آسہِ نہٕ خبر کہِ سُہ ڈِپارٹمنٹ گوٚو، تَتھ گوٚو تی، یہِ شُمرَن حُسینَس کوٚر ٲخری وِزِ۔ تۄہہِ گژھِ پانَے کٕلیر، تَتھ ڈِپارٹمنٹَس گوٚو تی۔ شُمرَن حُسینَس کوٚر ٲخری وِزِ۔ تَمہِ پَتہٕ چھِ اَسہِ رفیع صٲب ییٚتہِ، تہٕ رفیع صٲبَس مُتعلِق وَنہٕ بہٕ اَکھ کَتھ۔ یِمَن کینٛژَن اِنٹِلٮ۪کچُوَل ہُمَن سۭتۍ چھُ مےٚ زیادٕ تعلُق روٗدمُت، یِمَن سۭتۍ، رفیع صٲبَس چھُ مےٚ سٮ۪ٹھاہ نَکھٕ روٗدمُت تعلُقات، یِم زَن سٮ۪ٹھاہ اِنٹِلٮ۪کچُوَل کٔشیٖرِ منٛز پٲدٕ گٔے، آز موٗجوٗد زَن تِمَن منٛز چھُ رفیع صٲب۔ سٮ۪ٹھاہ مُتعلِق وَنہٕ بہٕ یُتُے کہِ یہِ چھُ دۄن زبانَن ہُنٛد طٲلبہِ علم، مگر وۄستاد تہِ۔ یہِ چھُ یوٗتاہ یہِ طٲلبہِ علم ہِسٹری ہُنٛدُے چھُ، تٲریٖخُک، تیوٗتُے چھُ لینٛگویج ہُنٛد۔ یعنی میانہِ خیالہٕ یِم زَن شعر اکھ پَرٕ بہٕ ضروٗری، کٲمِل صٲبَن ووٚنمُت چھُ، پانٛژھ رُستُم چھِ داستانٕکۍ کینٛہہ، زیادٕ بوٗزِو رفیع صٲب، پانٛژھ رُستُم چھِ اینڈُک مےٚ شعر، پانٛژھ رُستُم چھِ داستانٕکۍ أسۍ۔ چھُ کٲمِل صٲبَن ووٚنمُت، أسۍ ہسا چھِ پانٛژھ رُستُم پننہِ زمانٕکۍ۔ مگر مےٚ چھُ ووٚنمُت، پانٛژھ رُستُم داستانٕکۍ ٲسۍ تِم، أسۍ چھِ ستھ رُستُم لیکھان نوٚو داستان۔ شاد صٲبَس مُتعلِق چھُ وَننہٕ یِوان کہِ ییٚمہِ ساتہٕ یِم کَتھ کَران چھِ تہٕ یِمَن چھِ، یہِ زَن کَتھَن چھُ زَن پوش پھۄلان۔ تہٕ تۄہہِ آسِوٕ بوٗزمُت یِہُنٛد تقریٖر چھُ آسان بَڑٕ، اگرے کانٛہہ آسہِ، مطلب، ییٚمہِ ساتہٕ یِم تقریٖر کَرنہِ یِوان چھِ، کانٛہہ آسہِ اورٕ یورٕ تہِ، ییٚمِس دٮ۪ماغ چھُ کُنہِ ساتہٕ آسان تہِ اورٕ یورٕ، مگر ییٚمہِ ساتہٕ تِم کَتھ لاگان چھِ کَرٕنۍ، مےٚ چھُ باسان تِم چھِ سٲری پَتہٕ بالکل اٮ۪ٹٮ۪نشَنَس منٛز روزان تہٕ بالکل غورٕ سان بوزان۔ تہٕ تابش صٲبُن اَکھ شعر کَرٕ بہٕ یِمَن ڈیڈِکیٹ ییٚتنَس۔ تہٕ مےٚ پیٚیہِ نظر یَتھ پٮ۪ٹھ، مےٚ اوس راتھ شامَن تھوٚومُت لیکھِتھ شعر اَکھ، مگر مےٚ باسیو یہِ چھُ برمحل وٕنکیٚس۔ شعر چھُ یِتھ پٲٹھۍ، خیالن ہُنٛد تھزر کیٛاہ، خیالن ہُنٛد تھزر کیٛاہ، ہواہن ہُنٛد مژر کیٛاہ، سمندر روزِ مۄچھِ منٛز دِلٕکۍ نذرانہٕ کۭتیٛاہ۔ نگارو، چانہِ باپتھ رٔٹِم جنگل تہٕ صحراو۔ نگارو، چانہِ باپتھ رٔٹِم جنگل تہٕ صحراو، اچھر لولٕکۍ چھِ تابش وسان آسمان کۭتیٛاہ۔ تابش صٲبُن شعر تۄہہِ ڈیڈِکیٹ۔ اللہ تعالیٰ ہن دِژمٕژ صلٲحیت۔ یعنی یِمن سۭتۍ بیوٗٹھُس بہٕ 10 مِنٹ۔ تَتہِ چھُ مےٚ یونیورسٹی منٛز زانَکھ بہٕ اَصٕل پٲٹھۍ یِم، مگر یِمن چھِ اللہ تعالیٰ دِژمٕژ تِژھ صلٲحیت کہِ بہٕ چھُس مُبارک کران کہِ تۄہہِ چھُ یہِ، مطلب، اس میں کوئی شک ہی نہیں۔ یِمن سۭتۍ گوٚو مےٚ کَتھ، یِمن سۭتۍ گوٚو نہٕ مےٚ تعلُق کَتھ کٲنٛسہِ سۭتۍ، مگر دوٚیِم کَتھ، ییٚمہِ ساتہٕ أمۍ کٲشُر بوٗل ییٚتنَس، یِم ٲسۍ اُردوے أنٛدرٕ کَنہِ مےٚ سۭتۍ کَران، وۄنۍ ییٚمہِ ساتہٕ أمۍ کٲشُر بوٗل، سُہ اوس پٔزۍ کِنۍ یہِ مۄختہٕ چھَکان کٲشُر لنٛگویج۔ یِہُنٛدُے، یِمَن چھُ پَتہٕ مایِک حوالہٕ پَنُن یُس زَن یِہُنٛد کیریَر چھُ، تَتھ مُتعلِق کَرَن یِم کَتھ۔ مگر پانٛژَن بَڑٮ۪ن ادیٖبَن ہٕنٛدۍ، یِم زَن کَرٕ بہٕ کوٹ ییٚتنَس، تِمَن ہُنٛد کیٛاہ وَنُن چھُ تابش صٲبَس مُتعلِق۔ تہٕ گۄڈٕنٮ۪تھٕے چھِ اَسہِ وٕنکیٚس ایوانِ صدارتَس منٛز تشریٖف تھٲوِتھ پروفیسر ڈاکٹر فاروق فیاض صٲب، تہٕ یِہِنٛدے پٮ۪ٹھ کَرٕ بہٕ سٹارٹ۔ یِم چھِ وَنان، تابش چھُ بُنیٲدی رومٲنی مِزازُک شٲعر۔ یہِ چھُ قۄدرٔتی حُسنہٕ کِس پرٛٮ۪تھ مظہرس منٛز پننِس عرضی محبوب سُنٛد حُسن تہٕ جلوٕ گری وٕچھان۔ سید امین تابش چھُ سانہِ ادبُک شمع، یُس زوٗرِ پٮ۪ٹھ دزان چھُ مگر اوٚنٛد پوٚک چھُ گاشراوان۔ تابش چھُ سہل تہٕ معنی صٲبۍ استعارٕ ورتاوان تہٕ شعرس پُر لطف بناوان۔ بقولِ شفیع شوق، ڈاکٹر سید امین تابش صٲب چھِ عصری زمانُک کثیر الجہت ادیب تہٕ شٲعر۔ بقولِ غلام نبی خیال، تابش صٲب چھِ انسٲنی آزٲدی تہٕ فکری وُزجارٕکۍ علم بردار۔ بقولِ غلام نبی آتش، تابش صٲب چھِ کثیر الکلام شٲعر، مذہب تہٕ اخلاقیاتٕکۍ زٲنۍکار، تمدن شناس تہٕ کٲشرِس ادبس لول برن وٲلۍ۔ تہٕ سیٚدِ سیوٚد بسم اللہ۔ کرو أسۍ تابش صٲبس گُزٲرِش کہِ یِم اَنَن تشریٖف تہٕ یِم کرن۔ سے اے کارسازِ دو جہاں، رحمت تیری سب سے سوا، تو سب سے بڑھ کر مہربان۔ ایوانِ صدارتس منٛز عظیٖم شخصیات پروفیسر مشتاق صدیقی صٲب، محمد رفیع صٲب، پروفیسر شاد رمضان صٲب، پروفیسر فاروق فیاض صٲب تہٕ محمد امین بٹ صٲب۔ امہِ علاوٕ چھِ آڈینسس منٛز تہِ ایک سے بڑھ کر ایک عظیٖم شخصیت ادبس منٛز، شٲعری منٛز، پننٮ۪ن باقٕے یِم فیٖلڈس چھِ آسان تِمن منٛز۔ سارنٕے ہُنٛد ناو ہٮ۪کو نہٕ ییٚتہِ ہٮ۪تھ، تَمہِ خٲطرٕ چھُس بہٕ معذرت کران۔ بہٕ کرٕ شُکریہ ادا ساہتیہ اکیڈمی ہُنٛد، خاص کر یُس یِمن کشمیٖری ایڈوایزری بورڈ چھُ اَمیُک۔ یِمو زونہَس بہٕ اَتھ قٲبِل کہِ یِمو دوٚپ، اکھ فنکشن کرو أسۍ تۄہہِ سۭتۍ، اکھ مجلس کرو تۄہہِ سۭتۍ۔ سۭتی چھُس بہٕ مشکوٗر مُسلِم ایجوکیشنل ٹرسٹُک، یِمو اَسہِ ییٚتہِ لول بوٚر، دوٚپُکھ، سٲنِس یَتھ انسٹیوشنس منٛز یُس اَسہِ ہال چھُ، اَتھ منٛز ہسا ہیٚکِو تُہۍ یہِ مجلس قٲیِم کٔرِتھ۔ دستوٗر چھُ کہِ أسۍ چھِ ہمیشہِ قرآن یا نعت سۭتۍ کران پنُن کلام شروٗع۔ بہٕ کرٕ پننہِ، مےٚ چھُ اردوٗوَس منٛز یہِ اکھ مناجات لیوٗکھمُت۔ حمد چھُ، دُعا چھُ۔ بہٕ اوسُس سعودی عربس منٛز، شبِ برات چھِ، مےٚ آو الہام کہِ پٮ۪ن تہٕ کاپی اَن سا، لیکھان گژھ۔ پنُن اوسُم نہٕ اَتھ منٛز کینٛہہ۔ اللہ تعالیٰ سٕنٛدِ طرفہٕ آو الہام تہٕ بہٕ چھُس لیکھان۔ یِم ٲسۍ لگ بگ 52 شعر، مگر بہٕ کرٕ ییٚتہِ کینٛہہ شعر تَمہِ منٛز پیش۔ یہِ چھُ اردوٗوَس منٛز دُعا مناجات۔ اے مالکِ کون و مکاں، اے مالکِ روزِ جزا، عظمت تیری ہر شے میں ہے، ہر فعل میں تیری رضا۔ رحمت تیری ہے بے کراں، بندوں پہ تو ہے مہربان، عرشِ بریں و لامکاں، کچھ بھی نہیں تجھ سے جدا۔ محتاج ہے ارض و سما، محتاج ساری کائنات، کل آج تیرے دم سے ہے، دن رات تیری ہی ادا۔ تیری نشانی ہے عیاں، ہر موج میں، ہر بحر میں۔ سجدے میں تیرے کوہسار، رحمت تیری بادِ صبا۔ نعمت تیری ٹھکرائے کون، نعمت تیری ٹھکرائے کون، کتنے کرم ہیں آپ کے۔ سب پہ ہو تم ہی مہربان، سب پہ ہو تم ہی مہربان، سنتا ہے تو سب کی صدا۔ ہر سانس میں تیری مہک، ہر نظر میں تیری جھلک، کیسے چھپاؤں رازِ دل، ممکن نہیں بدلوں ادا۔ دھڑکن ہو بس تیرے لیے، ہر سانس میں تو ہی بسا، تیرے لیے ہی جو جھکا، کردار کا غازی بنا۔ تابش کی ہے یہ آرزو، اللہ ہو ہر دم مہربان، جینا ہو بس تیرے لیے، ہو جاؤں میں تجھ پہ فدا۔ چھُ وۄنۍ کٲشُر اکھ نعت۔ لقب چھُے ژےٚ خیر البشر اللہ اللہ۔ لقب چھُے ژےٚ خیر البشر اللہ اللہ۔ ژےٚ نبیَن اندر چھُے تھزر اللہ اللہ۔ خدا خود ثنا خوان، خدا خود ثنا خوان تہٕ مرسل چھِ وٲصف۔ خدا خود ثنا خوان تہٕ مرسل چھِ وٲصف۔ فدا ژےٚ چھی شمس و قمر اللہ اللہ۔ یہِ دیٖن چھُکھ ژٕ نوٗرے مُبیٖن چھُکھ، بے معنی ژےٚ روٚس ہر سفر اللہ اللہ۔ بنا دل سراپا چھُ نوٗرُک سمندر، بنا دل سراپا چھُ نوٗرُک سمندر، یہِ چانے خیالُک اثر اللہ اللہ۔ رمضانس پٮ۪ٹھ لیکھمٕتۍ کینٛہہ شعر، یہِ گژھِ أتھۍ سۭتۍ تام الوداع۔ ژٕے رحمتُک دروازٕ چھُکھ، ژٕے تا ابد آباد چھُکھ، ایٖمانٕچی بُنیاد چھُکھ، اے ماہِ رمضان الوداع۔ چانٮ۪ن ژِہٮ۪ن نوٗرُک اثر، عالم وُچھان چانٮ۪ن وتن، سرتازٕ یادن یاد چھُکھ، اے ماہِ رمضان الوداع۔ شاہ و گدا دٲرِتھ حلم، رُکوَن اندر سجدن اندر، ژٕے محشرُک امداد چھُکھ، اے ماہِ رمضان الوداع۔ چھنہٕ کٲنٛسہِ عظمت چٲنۍ ہِش، چھنہٕ کٲنٛسہِ بخشش چٲنۍ ہِش، عملن مگر فواد چھُکھ، اے ماہِ رمضان الوداع۔ ژٕے تاجدارن تاج چھُکھ، چھنہٕ کٲنٛسہِ بخشش چٲنۍ ہِش، عملن مگر فواد چھُکھ، اے ماہِ رمضان الوداع۔ پننہِ لایفہِ متعلق، دۄشوے پروفیشنل لایف تہٕ یُس ادبی سفر چھُ۔ بہٕ اوسُس ٲٹھمہِ جمٲژ پران تہٕ گۄڈٕنِچ غزل کٔر مےٚ کوٗشِش لیکھنٕچ۔ لگ بگ 8-10 ٲسۍ اَتھ شعر۔ یہِ دِژ مےٚ أکِس اُستادَس تہِ، مےٚ دوٚپُس، "اَتھ دِ نظر۔" تِکیٛازِ ایٹتھَس منٛز چھُ آسان وُنہِ اِمیچٲرڈ اِنسان، وُنہِ چھِنہٕ آسان یِم عقلی یِم تقاضہٕ چھِ آسان، تِم چھِنہٕ آسان وُنہِ ڈیولپ گٔمٕتۍ کینٛہہ۔ مگر تہِ کٔرِتھ ییٚلہِ مےٚ أمِس أکِس اُستادَس دِژ یہِ، دوٚپُن، "یَتھ منٛز حظ چھُ، ژےٚ چھُے اَکھ، بہٕ ہٮ۪کہٕ ؤنِتھ ژےٚ أزۍ کہ آپ ایک اچھے شاعر بن سکتے ہو، آپ میں ایک شاعر بننے کی صلاحیت ہے۔" یہِ گوٚو شروٗع ایٹتھ کلاسَس منٛز۔ پَتہٕ ییٚلہِ بہٕ میٹرِکَس کھوٚتُس، میٹرِکَس منٛز لیٚچھِ بیٚیہِ کینٛہہ ترٛےٚ ژور غزلہٕ۔ تِمَن دۄہَن اوس ریڈیو کشمیٖرَس منٛز اَکھ عظیٖم شخص، تٔمِس اوس ناو اوتار کرشن رہبر۔ بہٕ کوٚرنَس کٔمۍ تام اِنٹرٛڈیوٗس، دوٚپُن، "ژٕ گژھ رہبر صٲبَس نِش، یہِ ہسا کٔری ژےٚ اَتھ منٛز رہبری۔" رہبر صٲب، یہِ اوس اَتہِ پرٛوڈیوٗسَر، أمۍ دوٚپ، "مےٚ دِ سا ژٕ ترٛےٚ ژور غزلہٕ، بہٕ وٕچھِ یِمو منٛز کانٛہہ غزل یُس مےٚ باسہِ جان، ژےٚ دِمو أسۍ دعوت ییٚتہِ۔ حالانکہِ ژٕ چھُکھ واریاہ لۄکُٹ، ژٕ چھُکھ وُنہِ 15-16 وُہَر، مگر اَتھ منٛز ہسا کَرو أسۍ تۄہہِ، بہٕ وٕچھِ۔" أمۍ دوٚپ، "یِم ترٛاو ژٕ غزلہٕ ییٚتہِ، ژٕ نیر۔" منٛزٕ گٔے 5-6 دۄہ، مےٚ چھُ واتان گرٕ کنٹرٛیکٹ۔ تِمن دۄہن ٲسۍ سوزان کنٹرٛیکٹ ریڈیو کشمیٖر، یہِ اوس بڑٕ اعزاز اکھ باسان۔ تہٕ ییٚلہِ کنٹرٛیکٹ ووت، گۄڈٕنِچ غزل کٔر مےٚ ریڈیو کشمیٖرس منٛز پیش 16 ؤرِس۔ مےٚ ٲس 16 ؤری وٲنٛس۔ مگر اَتہِ ریڈیو کشمیٖرس منٛز میج اکھ سُہ تحریٖک اکھ، اَتہِ ٲسۍ بٔڑۍ بٔڑۍ گۄنمات۔ اَتہِ اوس تِمن دۄہن اکھ پروگرام اوس آسان زوٗنہٕ ڈَبہٕ۔ زوٗنہِ ڈَبہِ منٛز اوس آسان پُشکر بان، زوٗنہِ ڈَبہِ منٛز اوس آسان، یہِ حظ یہِ سومناتھ سادھو اوس آسان، بشیٖر عارف اوس آسان، بیٚیہِ ٲس آسان سُہ اَسہِ ننہٕ کوٗر۔ آ، ننہٕ کوٗر۔ نعیمہ احمد۔ نعیمہ احمد۔ نعیمہ احمد۔ تِہُنٛد ہسبنڈ چھُ، تِم چھِ اَسہِ ییٚتہِ۔ تِمن سۭتۍ تہِ اوس مےٚ اَمی بہانہٕ میلان موقعہٕ۔ بہٕ اوسُس یِمن نِش 2-4 مِنٹن بیٚہوان تہٕ اَتہِ کینٛہہ ہیٚچھان۔ أتھۍ سۭتۍ کٔرٕکھ اکھ نٔو چینل اکھ شروٗع اکھ، تَتھ ٲسۍ وَنان یوٗوانی، یوٗوا وانی۔ اَتھ اوس ترٛسل صٲب، یہِ حظ یہِ اِنچارٕج۔ رہبر صٲبن ووٚن مےٚ، "ژٕ گژھ اور تہِ، اَتہِ تہِ وٕچھ ژٕ، ترٛسل صٲبس وَنہٕ بہٕ، ژےٚ منٛز چھے جان، ژٕ چھُکھ اَصٕل لِکھٲرۍ، یہِ تہِ کَری ژےٚ اَتھ منٛز، یہِ حظ یہِ اٮ۪نکَریجمٮ۪نٛٹ۔" بہٕ گوس ترٛسل صٲبَس نِش، أمۍ تہِ واریاہ لَٹہِ کوٚرنَس بہٕ اَتھ منٛز أمۍ اٮ۪نکَریج، رہنُمٲیی، رہبری۔ بہٕ چھُس تَمہِ خٲطرٕ تِہُنٛد مشکوٗر۔ مگر یُس یہِ ریڈیو کشمیٖرَس منٛز پَتہٕ بیٛاکھ دور گوٚو شروٗع، یِمَن ییٚلہِ بہٕ MBBSس منٛز گوس، ایڈمِشن میوٗل گورنمنٹ میڈیکل کالج سرینگرَس منٛز۔ رہبر صٲبَن بُلووُس بہٕ، دوٚپُن، "شٲعری وٲعری چھُ گوٚو ٹھیٖک، مگر وۄنۍ آس ژٕ یِمَن ساینسی مضموٗنَن پٮ۪ٹھ، خاص کر میڈیکل ساینسَس پٮ۪ٹھ اَسہِ دِوان کینٛہہ مواد، أسۍ دِمو ژےٚ اپرچُنِٹی، ژٕ آس بولان، مگر میڈیکل ساینس کٮ۪ن سبجکٹن پٮ۪ٹھ۔" تَمہِ پَتہٕ واریاہہِ لَٹہِ دِژٕکھ مےٚ دعوت، ژٕ بول، ژٕ کر سا، یہِ ہسا یہِ، ژٕ بول سا یِمنٕے میڈیکل سبجکٹن پٮ۪ٹھ۔ اینی وے، یہِ اوس اکھ دور اکھ، ییٚلہِ یہِ اوس مےٚ ہیٚچھنُک دور۔ مگر أتھۍ منٛز ییٚمۍ چیٖزن مےٚ اِنسپِریشن دِژ، سُہ گوٚو مےٚ لیوٚکھ أکِس موضوٗعس پٮ۪ٹھ، یُس بَڑٕ اہم موضوٗع چھُ، سُہ گوٚو ہسٹری آف کربلا۔ اَتھ منٛز لیٚچھ مےٚ اکھ کِتاب اکھ، تَتھ اوس ناو حسینی کاروانُک سفر۔ یہِ لیٚچھ مےٚ، 18 وُہُر اوسُس بہٕ۔ مگر 2-3 ؤرین پیاریوس بہٕ، تِکیازِ تِمن دۄہن ٲسۍ نہٕ آسان رِسورسِز، پونٛسہٕ اوس آسان، چھپاوہو کِتاب، تَمہِ خٲطرٕ ٲسۍ نہٕ پونٛسہٕ آسان کینٛہہ۔ مےٚ پیوٚو 3-4 ؤرین پیارُن۔ پَتہٕ ییٚلہِ بہٕ میڈیکل کالجَس منٛز اوسُس، یہِ کِتاب چھٲپ اَسہِ۔ ییٚلہِ یہِ کِتاب چھٲپ اَسہِ، تِمن دۄہن اوس ییٚتہِ کٔشیٖرِ منٛز کٲشُر محاذ۔ کٲشُر محاذُک چھُ وٕنکیٚس اَسہِ یہِ حظ یہِ اَسہِ ییٚتہِ حٲضِر کِتاب ریلیٖز، لانچ کَرو یہِ۔ گورنمنٹ وِمٮ۪نٕز کالج نوا کدل آو اَمہِ خٲطرٕ یہِ حظ یہِ جاے مُقرر کرنہٕ۔ تہٕ تِمن دۄہن اوس منسٹر محمد شفیع اوڈی اوس ایجوکیشن منسٹر، تہٕ پروفیسر مصری ٲس وِمٮ۪ن کالج نوا کدلٕچ پرنسپل۔ تٔمۍ دوٚپ، یہِ ہسا یہِ ٹھیٖک چھُ، أسۍ دِمو تۄہہِ جاے۔ آے اکھ عٲلی شان محفل کٔر کٲشِر محاذن اَتہِ، یہِ کِتاب ریلیٖز کرنٕچ انجام دیُت یِمو۔ تہٕ تَمیُک سہرا چھُ گژھان شکیل الرحمان صٲبَس، یِمو تہِ کوٚرہَس بہٕ وِزِ وِزِ اٮ۪نکَریج۔ ییٚلہِ کمپلیٖٹ کوٚر MBBS، مےٚ کٔرٕکھ پوسٹِنٛگ ژوڈٕرۍ علاقَس منٛز۔ تَتیُک اَکھ سرکردٕ شخصیت چھِ وٕنکیٚس ییٚتہِ اَسہِ موٗجوٗد، شمشاد کرٛال وٲری صٲب۔ ژوڈرِس منٛز چھِ عظیٖم، چاڈورہ علاقَس منٛز چھِ عظیٖم شخصیت۔ گۄڈٕنیُک گوٚو اَسہِ ژارِ شریٖفَس منٛز حضرت شیخ العالم رحمتہ اللہ علیہ۔ دوٚیِم گوٚو مقبوٗل شاہ کرٛالہٕ واری، ترٛیٚیِم گوٚو عبدالاحد آزاد رانٛگر بسان، تہٕ ژوٗرِم گوٚو موتی لال ساقی، سُہ اوس موہنوٗر بسان۔ موتی لال ساقی اوس اکھ عظیٖم محقق، کٲشرِس ادبس منٛز چھُ تِہُنٛد واریاہ دیُت۔ یِمن یُس یہِ اوس، یہِ تہِ اوس میانہِ خٲطرٕ اکھ اِنسپِریشن اکھ، کہِ ییٖتۍ بٔڑۍ گُنوات چھِ ییٚتہِ۔ اکھ چھُ صوٗفی، یُس اَسہِ اکھ ذہن چھُ، سونٛچ چھُ، تَمیُک آگُر گوٚو حضرت شیخ العالم۔ مگر تَمہِ علاوٕ مقبوٗل شاہ کرٛالہٕ وٲری، تٔمۍ سُنٛد دیُت تہِ ہٮ۪کو نہٕ أسۍ مٔشرٲوِتھ کینٛہہ۔ یِمو چیٖزو سۭتۍ تہِ گوس بہٕ اِنفلَنس، مےٚ دوٚپ، نہ، مےٚ تہِ پَزِ کینٛہہ کَرُن۔ یِمَن دۄہَن ٲس کٔشیٖرِ منٛز اَکھ آرگنایزیشن اَکھ، تَتھ ٲسۍ وَنان کشمیٖر کلچرل آرگنایزیشن۔ تَمیُک صدر اوس غلام نبی گوہر صٲب۔ تِم تہِ ٲسۍ اَمے ژارِ شریٖفٕکۍ، مگر بَسان ٲسۍ کرٛالہٕ پورہ۔ أمۍ حظ بُلووُس بہٕ اَکہِ دۄہ، دوٚپُن، یہِ ہسا یہِ گَرٕ۔ دوٚپُن، مےٚ چھِ کَتھ کَرٕنۍ تۄہہِ سۭتۍ۔ بہٕ گوس یِہُنٛد گَرٕ، دوٚپُن، ہے، مےٚ چھُ بوٗزمُت، ژٕ چھُکھ لیکھان کَران جان، ہُہ یہِ، مےٚ چھِ وٕچھمٕژ چٲنۍ کِتاب اَکھ تہِ، سُہ سانی کاروانُک سفر، ژٕ یہِ سا، ژٕ کَر سا جویِن اَسہِ کشمیٖر کلچرل آرگنایزیشن۔ یہِ اوس صدر اَمیُک۔ کشمیٖر کلچرل آرگنایزیشن جویِن کرنہٕ وِزِ وٕچھ مےٚ اَتہِ یِم اَتھ منٛز شخصیات ٲسۍ، عظیٖم المرتبت شخصیات، کینٛژن ہُنٛد ناو ہٮ۪مہٕ بہٕ۔ پروفیسر محی الدیٖن حاجنی صٲب اوس، پروفیسر غلام نبی فراق صٲب اوس، پروفیسر محمد زمان آزردہ صٲب اوس، پروفیسر پی این پُشپ صٲب اوس، پروفیسر امر مالوہی صٲب اوس، غلام نبی ناظر کُلگامی صٲب ٲسۍ، شاہد بڈگامی صٲب ٲسۍ، بہٕ کۭتہن ہُنٛد ناو ہٮ۪مہٕ؟ علی محمد لون صٲب ٲسۍ، غلام رسول سنتوش صٲب ٲسۍ، باقٕے تہِ، بہٕ ہٮ۪کہٕ نہٕ سارنٕے ہُنٛد ناو وٕنکیٚس ہٮ۪تھ کینٛہہ، تیٚلہِ لگہِ اَتھ اکھ گنٹہٕ۔ یُس یہِ کشمیٖر کلچرل آرگنایزیشن چھِ، اَتہِ یِمو دوٚپ، ژٕ ہسا چھُکھ وُنہِ ینگ، ساروِیو منٛز ینگ، حالانکہِ یِم ٲسۍ واریاہ برگُزیدٕ شخصیات سٲری۔ دوٚپُکھ، ژٕ ہسا بناوہوتھ أسۍ جنرل سیکرٹری کشمیٖر کلچرل آرگنایزیشنس، اَسہِ چھِ چٲنۍ ضروٗرت۔ چون یُس یہِ شوق چھُ، پیشن چھُ کٲشرِ زبٲنۍ سۭتۍ، حالانکہِ ژٕ چھُکھ میڈیکل ڈاکٹر، مگر ژےٚ ہسا چھِ کٲشرِ زبٲنۍ سۭتۍ ماے محبت، ژٕ ہسا بناوہوتھ أسۍ جنرل۔ بنووہَس بہٕ جنرل سیکرٹری اَتھ۔ تہٕ بہٕ اوسُس تِمن دۄہن کران، یِم میٖٹِنٛگٕس آسہٕ آرگنایز آسان کرنہِ یا سیمینار ٲسۍ آسان کرٕنۍ یا کانفرنس آسہٕ آسان کرنہِ، تِم کرِ اَسہِ، بجہِ بجہِ کانفرنس کرِ اَسہِ آرگنایز، یِمن منٛز تمام جموں کشمیٖرٕکۍ سرکردٕ ادیٖب، شعرا، دانشور تِم ٲسۍ حصہٕ نِوان۔ اَتہِ میج مےٚ تحریٖک کہِ مےٚ پَزِ زیادٕ محنت کَرٕنۍ۔ ٹھیٖک گوٚو، میڈیکل پروفیشنَس سۭتۍ چھُس بہٕ وابستہٕ، مگر مےٚ چھِ اَکھ ذِمہٕ دٲری بَنان کہِ یِمو اوٚنہَس بہٕ پانَس سۭتۍ، یِہُنٛد پیار، یِہُنٛد محبت، مےٚ پَزِ اَتھ قدٕر کَرٕنۍ۔ مےٚ ہیوٚت واریاہ کینٛہہ، مطلب، بیٚیہِ تہِ کنٹربیوٗٹ کَرُن۔ ییٚلہِ یِمو وُچھ، اَتہِ ووٚن یِمو، دوٚپُکھ، اَسہِ ہسا چھُ کٲشُر اخبار نیران، کٲشرِس اخبارَس کَر سا ژٕ، ژٕ روز سا اَمیُک ایڈیٹر۔ بنووہَس بہٕ ایڈیٹر۔ لگ بگ 7 ؤرین روٗدُس بہٕ اَتھ ایڈیٹر۔ تہٕ اَتھ منٛز اوس پٮ۪وان موسٹ آف یُس تَتھ کنٹینٹ اوس آسان، مواد اوس آسان، بحیثیت ایڈیٹر اوس پانَے آسان لیکھُن۔ تِمن دۄہن ٲس نہٕ پرنٹنگ فیسلٹی زیادٕ کینٛہہ، یہِ اوس کٲتِبس نِش پٮ۪وان نیُن، کٲتِب اوس گۄڈٕ لیکھان، کتابت کران، تَمہِ پتہٕ اوس پرنٹنگ پریسس منٛز پٮ۪وان گژھُن پانَے۔ ییٚتہِ ٲسۍ یا لِتھو پرنٹنگ پریس یا آف سیٹ پرنٹنگ پریس۔ تِمن پریسن منٛز گٔژھِتھ اوس پانے پٮ۪وان یہِ اخبار تتہِ انُن، تِکیازِ یہِ ٲس اسہِ پرایویٹ ادارٕ، اتھ ٲسۍ نہٕ رِسورسز۔ پتہٕ ٲسۍ أسۍ سوزان تمام سرکردٕ شٲعرن، ادیٖبن یہِ باے پوسٹ گرٕ، یہِ کٲشُر اخبار۔ بہٕ ہاوٕ تمیُک تۄہہِ اخبار۔ 1981، 82، 83، 84ک اکھ اکھ اوٚنمُت مےٚ یہِ تۄہہِ ہاونہٕ خٲطرٕ۔ تِمن دۄہن ٲسۍ نہٕ زیادٕ اخبار نیران کٔشیٖرِ منٛز کینٛہہ۔ ییٚتہِ ٲس اہمیت زیادٕ دۄن ترٛٮ۪ن اخبارن، تتھ منٛز اوس آفتاب، سرینگر ٹایمز، ہمدرد تہٕ خدمت۔ أسۍ ٲسۍ سوزان ینگ رایٹٲرٕس یِمنٕے پنٕنۍ تخلیٖقات، یِم ٲسۍ شایع کران۔ حالانکہ سرینگر ٹایمز اوس تِمن دۄہن کران طرحی مُشٲعرٕ تہِ آرگنایز۔ مےٚ چھُ یاد، اکھ طرحی مُشٲعرٕ کوٚر یِمو آرگنایز، رُم گٔیم شیٖشس ویگُر گوٚو بانہٕ میون۔ مےٚ تہِ کٔر اتھ منٛز شرکت، حالانکہ اتھ منٛز ٲسۍ ہتہٕ بٔدۍ شٲعر، مگر میٲنۍ پانٛژھ شےٚ شعر تہِ کٔرِکھ اَتھ منٛز اِنکٕلوٗڈ۔ بہٕ اوسُس واریاہ لۄکُٹ تِمن دۄہن، 16، 17، 18 وُہُر اوس۔ چمن اوس، نیب اوس، یِمن منٛز تہِ ٲسۍ کٲنٛسہِ کٲنٛسہِ ادیٖب سٕنٛدۍ تخلیٖقات یِم شایع کران۔ یِمنٕے دۄہن ییٚلہِ اَسہِ اکھ کانفرنس کٔر ممتا ہوٹلس منٛز کشمیر کلچرل آرگنایزیشنٕچ طرفہٕ، اَتھ منٛز اوس تِمن دۄہن چیف منسٹر آو، ڈاکٹر فاروق عبداللہ ٲسۍ تِمن دۄہن اَمہِ وزیر اعلیٰ، تِم آیہِ اَتھ منٛز شرکت کٔرٕکھ۔ تہٕ دوٚیمہِ دۄہ کِنہٕ ترٛیٚیمہِ دۄہ چھُ مےٚ سوزان نعت محمد یوسف ٹینگ صٲب، یِم ٲسۍ Jammu and Kashmir Academy of Art, Culture and لینگویجٕکۍ secretary. Secretary صٲب ٲسۍ یِم، یِمو حظ سوٗز نعت۔ بہٕ گوس، دوٚپُن، ہے، مےٚ کٔر تُہٕنٛز فنٛکشن راتھ اٹینڈ۔ مےٚ چھِ یہِ پتہ، ژٕ چھُکھ ڈاکٹر، حالانکہِ تٔمۍ سٕنٛز بٔچی تہِ چھِ ڈاکٹر، سۄ ٲس مےٚ کلاس فیلو۔ دوٚپُن، ژےٚ منٛز چھِ صلٲحیت، ژٕ کر تہٕ زیادٕ پہن محنت ادبس منٛز، کر ژٕ اَسہِ کانٹربیوٗٹ۔ یہِ تہِ ٲس اکھ انکریجمنٹ میانہِ خٲطرٕ کہِ کلچرل اکیڈمی ہُنٛد سیکرٹری بُلاوُن پانس نِش۔ تِمن دۄہن اوس فاروق نازکی صٲب تہِ ییٚتہِ دوٗردرشنس منٛز سیٖنیَر پروڈیوسر۔ أمۍ تہِ بوٗز کہِ أمۍ چھِ لۄکُٹ لٔڑکہٕ چھُ، أمۍ چھِ کِتاب لیٚچھمٕژ، حسینی کاروانُک سفر۔ أمۍ تہِ حظ بُلووُس بہٕ، دوٚپُن، ہے، مےٚ اوس شوق، یہِ لۄکُٹ لٔڑکہٕ چھُ، یہِ چھُ، یہِ ہسا یہِ۔ تہٕ دوٚپُن، سکاے is the limit, ژٕ لیکھ حظ، وۄنۍ چھُکھ ژٕ میچٲرڈ ایج منٛز، تُہۍ لیکھِو، اَسہِ نِش تہِ ٲسِو یِوان گژھان، أسۍ کَرو تۄہہِ حوصلہٕ افزٲیی۔ اور یِمن دۄہن رِسورسِز ٲسۍ واریاہ کم آسان۔ کشمیر کلچرل آرگنایزیشنس منٛز یہِ میج مےٚ اکھ لیٖڈ اکھ، یہِ اوس ٹرننگ پوینٹ، ییٚلہِ مےٚ زیادٕ توجہ دیُت لیکھنس کُن، زیادٕ پہن کٲشرِس منٛز۔ حالانکہ اَتہِ اوس نیران اکھ، یہِ حظ یہِ میگزیٖن تہِ، سۄنزل اوس تَتھ ناو، مگر مےٚ دِژ زیادٕ ترجیح کٲشُر اخبار۔ یہِ اوس اکھ یوٗنیٖک چیٖز اکھ، اَتھ منٛز اوس، یِم کٲشِرۍ ادیٖب شٲعر ٲسۍ، تِم ٲسۍ پننہِ تخلیٖقات سوزان تہٕ أسۍ ٲسۍ تِم پبلش کران۔ اوس ذہنس منٛز اکھ، یِہُنٛد، اَتہِ ٲسۍ بٔڑۍ بٔڑۍ گۄنماتھ، عظیٖم صوفی بُزرگ تہِ، شٲعر تہِ، یِہُنٛد تہِ اوس اثر۔ اَمہِ علاوٕ ییٚلہِ بہٕ ایمٕز گوس، All India Institute of Medical Sciences منٛز پوسٹ گریجویشن کرنہِ، مےٚ پیوٚو یہِ کشمیر کلچرل آرگنایزیشنٕچ ذمہٕ دٲری ترٛاوٕنۍ کینٛژس کالس۔ 7 ؤرین روٗدُس بہٕ جنرل سیکرٹری تہِ تہٕ ایڈیٹر تہِ کٲشرِس اخبارس۔ یُس یہِ میڈیکل پروفیشن چھُ، واریاہ ڈِفِکلٹ پروفیشن۔ اَتھ منٛز چھِ ڈیڈِکیشنٕچ ضروٗرت، اَتھ منٛز چھُ سوشل لایف واریاہ کم آسان۔ أکِس ڈاکٹرس چھُ دۄہ ٲسۍتن، راتھ ٲسۍتن، أمِس چھُ آسان ریڈی روزُن ٹٮ۪نٛڈٮ۪ن پٮ۪ٹھ کہِ مےٚ ہیٚکہِ کال وٲتِتھ، مےٚ چھِ ہسپتالٕچ کٲم، مےٚ چھُ پیشنٹ وٕچھُن یا باقٕے ذمہٕ دٲری آسان، کٲنٛسہِ چھِ آسان سرجری کَرٕنۍ، کٲنٛسہِ چھُ آسان کانٛہہ ٹیسٹ پروسیجر کَرُن، تَمہِ خٲطرٕ چھُ آسان ڈاکٹرس تیار روزُن۔ مےٚ پرُژھ واریاہ لَٹہِ، دوٚپُکھ، ہَتہٕ حظ ژٕ چھُکھ معالج اَکھ، فِزِشَن اَکھ، ڈاکٹر، یہِ ادبس سۭتۍ کیٛاہ چھُے ژےٚ یوٗت کہِ تُہۍ چھِو ہٮ۪کان دۄشوٕنۍ، یہِ حظ یہِ پیشن ٹایم دِتھ؟ گۄڈٕنیُک اکھ چیٖز وَنہٕ بہٕ تۄہہِ، اَمہِ برونٛٹھ، میٛانہِ برونٛٹھ تہِ چھِ واریاہ کینٛہہ میڈیکل پروفیشنس سۭتۍ وابستہٕ عظیٖم ہستی آسمَژ، یِم زیادٕ مشہوٗر چھِ بحیثیتِ ادیٖب، نہ کہِ بحیثیتِ معالج، فزِشن۔ اگر أسۍ ہسٹری وٕچھو، ابو علی سینا، یہِ اوس ڈاکٹر تہِ، رائٹر تہِ۔ کاپرنِکس، تۄہہِ آسیو سارنٕے پتہ، Edward Jenner, Schiller, Keats, John Keats. John Keats اوس ڈاکٹر، مگر جان کیٹسس زانن زیادٕ لُکھ as poet than as doctor. Oliver Holmes اوس، سومرسیٹ مام اوس، ولیم آسلر اوس، رونالڈ راس اوس، سگمنڈ فرائیڈ اوس، ابراہم ورگیز۔ یِم چھِ کینٛہہ ناو، یِم دۄشوٕنۍ پروفیشنن سۭتۍ انصاف تہِ کوٚرمُت تہٕ کانٹریبیوشن چھِ یِہٕنٛز تھٮ۪کٕنۍ لایق۔ وۄنۍ دَپو أسۍ، یہِ ادبس سۭتۍ کیازِ چھُ أسۍ کیازِ اَتھ پَنُن ٹایم دِوان؟ اگر دُنیاہَس منٛز، یَتھ منٛز وٕنکیٚس کیاس چھُ، کنفیوجن چھُ، انتشار چھُ، لُکن منٛز چھُ سٹریس چھُ، اینگزایٹی چھِ، تِکیٛازِ حالات چھِنہٕ ہمیشہِ ڈنٛجہِ روزان کینٛہہ۔ حادثات چھِ ہر کٲنٛسہِ ہٕنٛدِ زندگی منٛز، اُتار چڑھاو، اَپٕس اینڈ ڈاوُنٕز، دھوٗپ چھاوُن۔ اَتھ منٛز لُکن سپورٹ دیُن، مارل سپورٹ ؤنۍتو یا اِنٹلیکچُوَل سپورٹ ؤنۍتو، اَتھ منٛز چھُ اِنٹلیکچُوَل طبقس آسان اکھ اہم ذمہٕ دٲری۔ دانشور طبقس چھِ ذمہٕ دٲری زٕ۔ اگر نارمل ٹایمٕز آسن، نارمل ٹایمٕزن منٛز چھُ آسان سوشل ریسپانسبلٹی أکِس ادیٖبس، أکِس شٲعرس، یا کانٛہہ تہِ دانشور یُس سُہ گایڈ ہیٚکہِ کٔرِتھ عام لُکن۔ مگر ییٚمہِ ساتہٕ کرایسز ہُنٛد ٹایم چھُ آسان، اَمہِ ساتہٕ چھُ آسان أکِس دانشورس، ادیٖب، فنکار ٲسۍتن یا شٲعر ٲسۍتن، أمِس چھِ سوشل ریسپانسِونٮ۪س وَنان تَتھ۔ أمۍ سٕنٛز ذمہٕ دٲری منٛز چھُ ہُرٮ۪ر گژھان۔ أمِس چھُ لُکن ٲییٖنہٕ ہاوُن وقتُک، مگر سۭتۍ سۭتۍ یہِ تہِ وَنُن کہِ سانہِ باپتھ کیٛاہ چھِ، کُس چھِ صحیح وَتھ، کُس چھَنہٕ صحیح وَتھ۔ یہِ چھُ أکِس ادیٖب تہٕ شٲعر سٕنٛز، دانشور سٕنٛز ذمہٕ دٲری۔ مگر ییٚمہِ ساتہٕ یِم ڈِفِکَلٹ ٹایمٕز چھِ آسان، اَتھ منٛز چھِ ادب یُس جوٗڑِتھ چھُ ہٮ۪کان یَتھ ڈِوایڈِڈ وٲرلڈَس منٛز، یُس یہِ أزیُک دُنیا چھُ، یہِ چھُ ڈِوایڈِڈ۔ کانٛہہ چھُنہٕ کٲنٛسہِ سۭتۍ، ہر کانٛہہ چھُ پَنُن سونٛچان، مفاد چھِ الگ، تِم ٲسۍتَن اِکنامِک، تِم ٲسۍتَن سوشَل، تِم ٲسۍتَن پٔرسٕنَل، یِم مفاد چھِ ڈِفرَنٹ۔ مگر اَتھ منٛز اگر کانٛہہ چیٖز لُکَن چھُ پانہٕ ؤنۍ جوڑان، سُہ چھُ ادب۔ ادبس منٛز چھُ اکھ چیٖز اکھ، اتھ منٛز چھِ تِم الفاظ، یِتھ پٲٹھۍ شاد صٲبن ووٚن، استعمال کرٕنۍ، یِم عام لُکن ہٕنٛدِ خٲطرٕ اکھ سپورٹ بنن، سبق بنن۔ انگریزیس منٛز ونہٕ بہٕ یہِ اکھ کوٹ اکھ، "A tough life needs a tough language, and that is what poetry is. That is what literature offers. That is a tough language." And that is what poetry is. That is what literature is. That is what literature offers. A language powerful enough to say how it is. It is not a hiding place. It is not a hiding place. It is a finding place. It is a finding place. آز چھِ ڈِجِٹل ایج، ڈِجِٹل ایج منٛز چھِ اَسہِ نوجوان، یِم اَسہِ لِکھٲرۍ چھِ، قلم کار چھِ، شٲعر چھِ، ادیٖب چھِ، یِمن خٲطرٕ چھُ ضروٗری کہِ یِمن گژھن آسٕنۍ میسر، ایویلیبل، innovative web based solutions for literature. تِکیٛازِ زمانہٕ بدلیو، کاغذ تہٕ قلم چھُ پننہِ جایہِ، یہِ چھُ اہم، مگر یُس اَسہِ وٕنکیٚس اکھ، یہِ چھُ ڈِجِٹل ایج، اَمیُک فٲیدٕ چھُ اَسہِ نوجوان پُیہِ میسر تہٕ اَمیُک پوٗرٕ پوٗرٕ فٲیدٕ تُلُن چھُ یِہٕنٛز۔ مگر یِم عظیٖم اَسہِ شخصیات چھِ ادبس منٛز، شٲعری منٛز، یِہٕنٛز ذمہٕ دٲری چھِ، یِم خاص کر یِم ادبی عہدیدار چھِ، یِم ہٮ۪کن ویب بیسڈ سولوٗشنز یِمن ینگ جنریشنس خٲطرٕ پرووایڈ کٔرِتھ۔ سُہ ٲسۍتن کلچرل اکیڈمی، سُہ ٲسۍتن ساہتیہ اکیڈمی، سُہ ٲسۍتن ادبی مرکز کمراز، یِم ہٮ۪کن پرووایڈ کٔرِتھ، اِنکلوٗڈِنگ کٲشُر محاذ، یِم ہٮ۪کن ویب بیسڈ سولوٗشنز أکِس نوجوان پُیہِ خٲطرٕ میسر تھٲوِتھ۔ تہٕ آرزووَن ہٕنٛز ترجمٲنی۔ مگر آز کل نہ چھُ سُہ شوق، نہ چھُ سُہ ذوق۔ آز چھِ زیادٕ پہن لُکھ چھِ آز تَتھ وَنان سٹیم آبسیسڈ۔ اَتھ منٛز گژھِ ساینس، ٹیکنالجی، انجینئرنگ، میتھ۔ مگر بہٕ وَنہٕ، بہٕ چھُس پانہٕ میڈیکل ساینٹسٹ، مگر بہٕ وَنہٕ کہِ life is beyond the STEM. Life is beyond STEM. یُس یہِ ادب چھُ، ادبس چھُ اکھ پنُن چارم اکھ۔ اگر أسۍ بچن ہُنٛد سونٛچو، لۄکٕٹۍ بچہِ، یہِ چھِ بچن منٛز تِمن منٛز چھُپِتھ چھِ آسان کینٛہہ جذبات تہٕ احساسات۔ یِہے شٲعری، یہِ ادب چھُ تِمن آواز دِوان اتھ۔ یہِ بچہِ چھُ ہٮ۪کان زندگی ہُنٛد خاکہٕ پانے کھیٖنچِتھ، اگر یِمن منٛز یہِ شٲعری ہٕنٛز یا ادبٕچ صلٲحیت موجوٗد آسہِ۔ اَسہِ کٔر ذِکِر شاد صٲبن واریاہن شٲعرن ہٕنٛز۔ تُہۍ وٕچھِو، ینگ جنریشن تہِ چھِ ییٚتہِ تہٕ مِڈل ایجڈ تہِ چھِ، ایلڈرلی تہِ چھِ، ایلڈرلی پاپولیشن چھِ سانہِ۔ پلیز، میٚژِ ہٕنٛدۍ ژٲنٛگۍ آسان، مٹی کے دیے تھے۔ اَسہِ چھُ مٹی کے دیے استعمال کر کے پڑھائی کری ہے۔ اَسہِ چھِ وٕچھمٕتۍ داند ٲسۍ وایان زٔمیٖنَس، آز چھِ ٹریکٹر، آز چھِ ٹِلر۔ اَسہِ چھِ کھیتن ہٕنٛز رونق وٕچھمٕژ، وہ آپ ینگ جنریشن نے نہیں دیکھی ہے۔ أسۍ ٲسۍ کتریو بانہٕ یوٗز کران، خاص کر نَٹٮ۪ن منٛز اوس آسان آب، ہم نے وہ دور دیکھا ہے۔ سانہِ وقتہٕ ییٚلہِ أسۍ ٲسۍ پرٛایمری کلاسس، مِڈل کلاسن پران، تِمن دۄہن ٲسۍ مشق لیکھان۔ مشق لیکھنس منٛز اوس پٮ۪وان میٖل پانے اَنٕنۍ، قلم تہِ بناوُن۔ اَمہِ سۭتۍ ٲسۍ مشق لیکھان، یہِ اوس روزانہٕ آسان سکوٗلس منٛز پیش کرُن۔ پتہٕ اوس پٮ۪وان مۄہرٕ تہِ دیُن۔ پتہٕ اوس مۄہرٕ تہِ پٮ۪وان دیُن۔ آج آپ کے پاس تمام ریسورسز ہیں، قۭمتی پٮ۪ن چھِ، قۭمتی کاپی چھِ، کُرسِو رایٹِنٛگ چھِ، مگر أسۍ ٲسۍ مشق پانے تتھ کاجل لگاتے تھے، پتہٕ ٲسۍ مۄہرٕ دِوان، پتہٕ ٲسۍ لاینہٕ بناوان، پتہٕ ٲسۍ مشق لیکھان۔ وہ ہمارا دور تھا۔ یِم وۄنۍ اَسہِ ٲسۍ تِمن دۄہن مِڈل ایجڈ تہٕ بُزرگ، یِمن ٲس دِلچسپی کمن چیٖزن منٛز؟ تِمن دۄہن ٲسۍ انٹرٹینمنٹٕکۍ ریسورسز واریاہ کم، ٹی وی وغیرہ تھا ہی نہیں، بہت مشکل سے ریڈیو ایک فیسلٹی تھی یُس ہر کُنہِ گرس منٛز ٲس آسان۔ مگر لُکھ ٲسۍ بوزان گُلریز، لُکھ ٲسۍ بوزان گُلنوٗر، لُکھ ٲسۍ بوزان شیرین فرہاد، لیلا مجنوٗن، اَکہٕ نندُن، ہیمال نٲگۍ راے، زِنۍ مٔزوٗر۔ یہِ اوس دِوان أکِس أکِس، یہِ ٲس دِوان ہر کٲنٛسہِ اِنسانَس، مرد، مستوٗراتَن، بَچَن تہٕ بَڑٮ۪ن انتہٲیی خوشی۔ پلیز، رِشتَن قدر، رِشتَن ہٕنٛز مِٹھاس چھِ اَسہِ وٕچھمٕژ۔ آز چھُ أکسٕے کمرس منٛز آسان خاندار تہٕ خاندارِنۍ، دۄشوے موبایلس پٮ۪ٹھ، ہُہ آسان پنُن فلسفہٕ وٕچھان، خاندار آسان پنُن فلسفہٕ وٕچھان۔ یہِ چھِ انٹرسٹٕچ کتھ، مگر یُس سون دور اوس، تِمن دۄہن ٲس رِشتٕچ مِٹھاس یُس ٲس، وہ آج کے دور میں آپ کو نہیں دکھے گی۔ تِمن دۄہن ٲسۍ چھتس پٮ۪ٹھ شۄنٛگان لُکھ، اور 10 گھنٹے کی نیند، 12 گھنٹے کی نیند آرام سے سوتے تھے۔ آز چھِ صوفن پٮ۪ٹھ، پلنگن پٮ۪ٹھ بِہِتھ چھِ نِندرٕے یِوان۔ اب لوگ بھی روٹھ گئے اور رشتے بھی روٹھ گئے۔ اگر تۄہہِ آسہِ سُہ اکھ چھُ سُہ غزل اکھ، وہ کاغذ کی کشتی، وہ بارش کا پانی۔ اگر مےٚ سُہ بچپنُک اکھ دۄہ دی کانٛہہ، بہٕ دِمس یہِ مےٚ آز تام کمومُت چھُ سورُے، ایوری تھنگ، مکان چھُ یا بیٚیہِ کینٛہہ آسان، یہِ کینٛژھا چھُ حٲصِل کوٚرمُت۔ مجھے بچپن کا ایک دن لوٹا دو، میں آپ کو اپنا سارا چیز اس کو آپ پر نچھاور کروں گا، لیکن وہ ممکن نہیں ہے۔ تِمنٕے دۄہن ٲسۍ بوزان داستان۔ یہِ اوس لُکن ہُنٛد اکھ مشغل اکھ۔ داستانس منٛز اوس خاص کر اسماعیل میٖر صٲب، تٔمۍ سٕنٛز داستان ٲسۍ، سُہ اوس مشہوٗر۔ تہٕ اَسہِ آو گیسٹ اکھ فیاض سۭتۍ بہٕ وابستہٕ اوسُس۔ تِمن دۄہن اَسہِ آو وۄنۍ اکھ مہمان اکھ، احمد علی۔ کتیو چھُکھ نندٕ بانے، ولو معشوق گانے۔ ژےٚ لوگُتھ سۄرمہٕ چشمن، مےٚ کوٚرتھم دِل وبٲلی۔ بۄمبرو بۄمبرو، شامہٕ رنٛگہٕ بۄمبرو، کیٛازِ چھُکھ ژٕ یوٗت نالان؟ دیٖناناتھ نٲدِم صٲبُن۔ یا غلام نبی گوہر صٲبُن، کیٛاہ کیٛاہ وَنَے اے دوستی، کم کم ستم مٔشرٲے مےٚ، کم نیزٕ چھُکھ مےٚ ترٛٲے مےٚ، کُس زہرِ غم کوٚر نوش۔ یا رسول میٖر صٲبُن چھُ سُہ، مےٚ چھُ موٗرے لَلوُن نار۔ یا حبہٕ خوتوٗنہِ ہٕنٛز ذِکِر پروفیسر شاد رمضان صٲبن کٔر، وٲرِوٮ۪ن سۭتۍ وارٕ چھَس نہٕ چارٕ کر میون مالہِ نیوٗ۔ یا فٲضِل کشمیٖری صٲبُن، از تہِ ما آہم پگاہ تامتھ ژےٚ پیارُن مُشکِلا۔ یا مہجوٗر صٲبُن، صاحبو ستھ چھم مےٚ چٲنی، وتھ مےٚ اصلٕچ ہاوتم۔ یا روٚم گیم شیٖشس بےٚ گوٚر گوٚو بانہٕ میون۔ یِتھے پٲٹھۍ ییٚلہِ سۄ چشمن سرٛیٚہہ کرکھ، سہلاب انہم یاونس۔ یِم ٲسۍ کینٛہہ بٲتھ یِم ہر دِل عزیٖز ٲسۍ، پاپیوٗلر ٲسۍ، مقبوٗل ٲسۍ، لُکن ٲس خوشی میلان یِم بٲتھ بوزنہٕ سۭتۍ۔ از چھُنہٕ نہ لُکن اتھ منٛز دلچسپی، نہ چھُکھ شوق، نہ چھکھ یہِ ہسا یہِ، یُس یہِ مادیت آیہِ۔ حالانکہ أزِکۍ لُکھ چھِ زیادٕ پٔرۍمٕتۍ لیٖکھمٕتۍ، أزکٮ۪ن لُکن چھِ دولت تہِ، مگر یُس پرون زمانہٕ اوس، تِمن دۄہن اوس شرافت، سادگی، حیا، قناعت، دیانت دٲری، حلال کی کمائی۔ ان میں سے آج بہت کم لوگوں میں یہ چیزیں پائی جائیں گی۔ مگر مسلہٕ چھُ یہِ کہِ یہِ کیٛازِ گوٚو، یہِ دور کیٛازِ گوٚو؟ سٲنۍ بچہِ آز چھِ کینٛہہ، ییٚتہِ چھِ لۄکٕٹۍ بچہِ، ہماری بیٹیاں ہیں یہاں، ان کے لیے دو چار باتیں میں بتاؤں گا۔ یِم أزِکۍ بچہِ چھِ، یِہنٛدِ خٲطرٕ چھِ نمبر 1 چھُ کہِ لۄکٹٮ۪ن بچن، یِم وُنہِ 2 ریٚتۍ، 3 ریٚتۍ، 4 رٮ۪تن ہٕنٛدۍ آسن زامٕتۍ، ایج آسٮ۪کھ 4 رٮ۪تۍ آسن، 5، 6 رٮ۪تن ہٕنٛدۍ، یِمن چھِ یِوان موبایل دِنہٕ۔ یُس یہِ موبایل چھُ، یہِ چھُ زہرِ قٲتِل أکِس بچس خٲطرٕ اثر کران، ییٚمیُک خمیازٕ پوٗرٕ زندگی أمِس بچس چھُ بھُگتُن۔ خدا کے لیے اس موبائل سے دور رہے۔ اتھ چھِ ونان ڈِجِٹل ٹایم یُس چھُ، سکریٖن ٹایم۔ ڈِجِٹل ایجہِ منٛز ہیٚکہِ اکھ بچہِ، تتھ منٛز ٲسۍتن 6 وٕہٕرۍ، 8 وٕہٕرۍ، 10 وٕہٕرۍ، 12 وٕہٕرۍ، 14، ٹیٖن ایجر، یتھ منٛز تُہۍ تہِ چھِو شٲمِل۔ میکسِمم ٹایم چھُ 24 گنٹن منٛز صرف 2 گنٹہٕ ہیٚکِو تُہۍ یہِ حظ یہِ سکریٖن ٹایم یوٗز کٔرِتھ، صرف 2 گھنٹے۔ اس کے علاوہ یہ آپ کی صحت کے لیے مضر ہے۔ دوٚیِم اکھ مسلہٕ اکھ چھُ أزچہِ نوجوان پُیہِ منٛز، سُہ گوٚو ڈرگ ایڈِکشن۔ أمۍ چھُ سٲنِس سماجس، یہِ چھُ سانہِ سماجہِ خٲطرٕ اکھ نوسوٗر اکھ۔ تُہۍ وٕچھِو کۭتیٛاہ گرٕ گٔے برباد، کۭتیٛاہ جوان لڑکہٕ تہِ کورِ تہِ۔ کٔشیٖرِ منٛز چھُ اَکہِ رِسٔرٕچ مُطٲبِق 10 لَچھ علاوٕ لڑکہٕ تہٕ کورِ اَتھ منشیاتَس منٛز، یُس یہِ چھُ اکھ سوشل اِوِل، سمٲجی بُرٲیی، اَتھ منٛز مُتٲثِر۔ یہِ چھُنہٕ صرف لڑکس تہٕ کورِ ہٕنٛز زندگی برباد کران، یہِ چھُ اَمہِ اَکہِ گرٕچ زندگی برباد کران۔ سو یہ جو ڈرگس ہے، اس سے آپ دور رہیے، اس پر کبھی آپ تھوکیے گا مت۔ یہ ایسی چیز ہی نہیں ہے جس کی طرف آپ کو مائل ہونا چاہیے۔ ترٛیٚیِم چیٖز اکھ چھُ یُس آز کل کٮ۪ن جوانن، بچن، بچین خٲطرٕ ضروٗری چھُ، سُہ گوٚو مٲلِس ماجہِ ہُنٛد عزت تہٕ احترام۔ آز کل چھُ یہِ کم یِوان وٕچھنہٕ کہِ interaction between parents and children، یہِ چھُ دۄہ کھۄتہٕ دۄہ کم گژھان۔ تتھ چھُ سوشل میٖڈیا تہِ کُنہِ حدس تام ریسپانسِبل، یہِ موبایل وغیرہ، لیپ ٹاپس چھِ، ٹیبلیٹس چھِ۔ مول موج چھُ ساروی کھۄتہٕ اہم اثاثہٕ اکھ أکِس بچس۔ یہ آپ کو تب پتہ چلتا ہے ییٚلہِ دۄیو منٛز اکھ چھُ ژھٮ۪نہٕ گژھان، مول یا موج۔ سو ایک ذمہ داری ہے کہ مول موج یُس تہِ کانٛہہ کتھ ونہِ، یہِ چھُ بچہٕ سٕنٛزِ بہبوٗدی خٲطرٕ آسان، بچہٕ سٕنٛزِ بھلٲیی خٲطرٕ آسان، اتھ چھِ قدر کرٕنۍ۔ پتہٕ ییٚلہِ مول موج أکِس تتھ ایج منٛز واتان چھِ، ییٚلہِ أمِس بچہٕ سٕنٛز ضروٗرت چھِ آسان، بچہٕ چھِ أمِس ترٛاوان۔ یہ ایک ظلم عظیم ہے۔ اگر اللہ کے بعد کسی کی حکم کی تعمیل کرنی چاہیے اللہ اور رسول کے بعد، وہ اپنے پیرنٹس کے حکم کی تعمیل کرنی ہے۔ عمر رشید گژھن، آپ اُف تک ان کو نہیں کہیں گے اگر وہ غلط بھی ہوں گے، ایکسیپٹ اگر یِم اللہ تعالیٰ خلاف آئے۔ اللہ تب راضی ہوگا جب آپ اپنے پیرنٹس کی خدمت کریں گے، ان کے حکم کی تعمیل کریں گے۔ اور یہ مت سوچیں کہ آج کل کے جو فرینڈس وغیرہ ہوتے ہیں، یہ سب بکواس ہے، یہ سب فیک ہے، یہ سب فراڈ ہے۔ سوشل میڈیاہس پٮ۪ٹھ چھُ فرینڈ سرکل اکھ بنان ہٕٹہٕ مٕٹُک۔ اگر کوئی اللہ کے بعد آپ کا ہمدرد ہے، مددگار ہے، وہ صرف آپ کے ماں باپ ہے، پیرنٹس۔ سوشل میڈیاہس پٮ۪ٹھ یِم فرینڈس چھِ، یہ کچھ بھی نہیں ہے، دھوکہ ہے، مکاری ہے، فریب ہے۔ بہت بڑھیا۔ دۄن گوٚو ایکسیڈنٹ، بیٛاکھ چھُ کرٹیکل، پتہ نہیں، اللہ تعالیٰ بخشنس شفائے کامل۔ اچھا، اس کی بھی ڈیتھ ہو گئی۔ تو تین precious lives we have lost for what? Very sad, very sad. یِمن دِتُکھ گاڑِ زٕ گرِکیو، 14 وٕہٕرۍ، 15 وٕہٕرۍ، تھار گاڑِ۔ یِم ٲسۍ، رپورٹ مُطٲبِق، یُس پُلیٖسن رپورٹ چھُ کوٚرمُت جٲری، یِم ٲسۍ ریس کران۔ تو کس لیے آپ ایک منٹ کی جیت کے لیے اپنی ساری عمر گنوا بیٹھے ہیں؟ پننُے یوت نہٕ کینٛہہ، مٲلِس ماجہِ ہُنٛد تاوان۔ آپ نے ان کی محنت، موج چھِ 9 رٮ۪تن یٔڈ منٛز پالان أمِس، پتہٕ چھَس گۄڈٕنِکٮ۪ن 2 ؤرین دۄد تہِ دِوان، پتہٕ چھُ مول موج گۄڈٕنِکٮ۪ن 20 ؤرین أمۍ سٕے پتہٕ آسان بچس، یہِ گوٚژھُم کُنہِ بال پٮ۪ٹھ لگُن۔ آپ کی پڑھائی، آپ کی شادی، آپ کا روزگار۔ خدا کے لیے یِمن، جب تک آپ کی ایڈلٹ ایج نہیں ہوگی، 18 کے بعد، اور لائسنس نہیں ملے گی، آپ کسی گاڑی کی تمنا نہ کریں، کیونکہ 25 سیکنڈ یا 1 منٹ کی خوشی کے لیے آپ ساری عمر گنوا دیتے ہیں۔ یہ مٲلۍ ماجہِ تۄہہِ 20 ؤرین آسان خوٗن دیُتمُت، آپ ان کے لیے ایک مصیبت عظیم کھڑا کرتے ہیں۔ وۄنۍ مےٚ، تِکیٛازِ ییٚتہِ چھِ اَسہِ پننہِ بٔچی، یِہنٛدِ خٲطرٕ۔ بہٕ یِمہٕ پننِس ٹاپِکس پٮ۪ٹھ واپس۔ All India Institute of Medical Science پتہٕ گوس بہٕ انگلینڈ۔ انگلینڈس منٛز اوس 1995، 1996 منٛز۔ یِتھ پٲٹھۍ بہٕ ییٚتہِ میڈیکل آفیسر ییٚلہِ بنیوس بہٕ، MBBS کٔرِتھ بہٕ سوزہَس اورٕ۔ تَتہِ ٲس University of Bristol, one of the top universities of Europe. For higher studies اوسُس بہٕ تَتہِ۔ مگر یہِ ایریا اوس سُہ، یُس شیکسپیر سُنٛد ایریا اوس۔ اَتہِ پٮ۪ٹھ ٲسۍ یونیورسٹی پٮ۪ٹھ صرف 15-20 کِلوٗمیٖٹر دوٗر شیکسپیر ییٚتہِ زامُت چھُ۔ ہاں، تو وہ بھی ایک لیڈ ملی کہ ییٚتہِ چھِ عظیٖم، یُس اَسہِ چھُ writer, one of the best writers آز تام یُس ہسٹری منٛز، ہسٹری، خاص کر انگلش لٹریچرس منٛز، سُہ گوٚو ولیم شیکسپیر۔ اَتھ علاقس منٛز تہِ میوٗل مےٚ موقعہٕ 2 ؤرین روزنُک۔ اَمہِ پَتہٕ پیوٚو یونایٹِڈ سٹیٹس آف امیرِکا تہِ میج اَکھ اَپرچُنِٹی اَکھ۔ یہِ اوس اَکھ اعزاز اَکھ۔ یُس اِنڈیا چھُ، یِمَن آے آفر اَکھ کہِ تُہۍ سوٗزِہون سا پَنُن اَکھ، یُس تۄہہِ میڈیکل ساینٹِسٹ چھُ، سُہ ہسا کَرِ رِپرٛزٮ۪نٛٹ اِنڈیاہَس امریکہَس منٛز۔ چھِ اَسہِ ورلڈ ہیلتھ فورمٕچ میٖٹِنٛگ، یَتھ منٛز تمام کنٹریٖزَن چھِ آمٕژ دعوت دِنہٕ، اکھ اکھ نفر اَکہِ کنٹری ہُنٛد۔ اللہ تعالیٰ سُنٛد کرم چھُ، ہندوستان، انڈیاہن کوٚرُس بہٕ select to represent India in the World Health Forum. 98 برونٛٹھ ٲس آمٕژ ایڈس ڈِزیٖز، یَتھ HIV تہِ چھِ وَنان، بیٚیہِ تہِ کینٛہہ انفیکشس ڈِزیٖز، مگر آز چھُ تِہُنٛد وبا۔ لیکن ہم نے اس پر ڈیلِبریشنز کری ہیں 1988 میں کہ کیٛاہ گژھِ آسُن لائحہ عمل ہیلتھ محکمُک، ہسپتالن ہُنٛد، سرویلنس سینٹرن ہُنٛد۔ ڈاکٹر صٲب۔ گرِ بِہِتھ شامَس چھُ واتان ٹیلی فون، بہٕ حظ چھُس رحمان راہی، تُہۍ چھِو تابش صٲب؟ مےٚ دوٚپُس، اہن حظ۔ دوٚپُن، مےٚ حظ بوٗز اَتھ پروگرام اکھ ریڈیوَس پٮ۪ٹھ۔ سُہ پروگرام اوس کوٚرمُت تَمہِ دۄہ ریکارڈ، تَمِچ ڈائریکٹر چھِ آز، تِمن دۄہن ٲس ڈائریکٹر، تِم چھِ اَسہِ ییٚتہِ سامعیٖنن منٛز، محترمہ رُخسانہ جبیٖن۔ مےٚ اوس دعوت دِژمٕژ تَمہِ پروگرامٕچ۔ مگر شامَس دوٚپُن، بہٕ نہ حظ چھُسے نہٕ یِم پروگرام زیادٕ بوزان، مگر یہِ پروگرام بوزُن، بہٕ حظ گوٚوُس سٮ۪ٹھاہ مُتٲثِر، بہٕ چھُسے نہٕ نَتہٕ یِم پروگرام بوزان کینٛہہ۔ مےٚ حظ ووٚنُے یِمَن، یہِ کٔرۍزیو بیٚیہِ ری براڈکاسٹ۔ یہِ ٲس اَکھ سند اَکھ میٛانہِ خٲطرٕ۔ پروفیسر رحمان راہی صٲبَن اوس بوٗزمُت، یُس میڈم ٲس تِمَن دۄہَن تَتہِ ڈایریکٹر، رُخسانہ جبیٖن جی، یِمَن سۭتۍ اوس اَکھ سُہ مُلاقات اَکھ۔ تہٕ راہی صٲبَس ہِوِس عظیٖم، عظیٖم المرتبت ادیٖب شٲعرَس آو پسنٛد۔ سُہ اوس میٛانہِ خٲطرٕ اَکھ بوٚڑ ایوارڈ۔ اَکھ چیٖز یُس مےٚ تۄہہِ چھُ وَنُن، لۄکٹٮ۪ن بَچَن تہِ تہٕ باقیَن تہِ، قرآن چھُ وَنان، "انما الحیاة الدنیا لعب و لہو۔" یُس یہِ دُنیا چھُ، یہ ایک کھیل تماشا ہے اور کچھ نہیں ہے۔ بیٚیِس جایہِ چھُ وَنان، "وما الحیاة الدنیا الا متاع الغرور۔" دنیا کی زندگی دھوکا ہے۔ یُس یہِ دُنیا چھُ، یہِ چھُ دارالامتحان، آزمٲیِش چھِ، دارالعمل۔ ٲخرت چھُ دارالحساب تہٕ دارالجزا۔ لُکن چھُ خوفِ خۄدا کم پہن، أسۍ چھِ دوٗر گژھان یِمو چیٖزو نِش۔ اَکہِ دۄہ اوس حضرت عیسیٰ علیہ الصلوۃ والسلام دریا کے کنارے گھوم رہے تھے۔ یِمن میوٗل اَتہِ یوحنا، تٔمِس وَنان جان دی بیپٹسٹ۔ أمۍ وٕچھ أمِس یوحناہس زٕ گاڈٕ اَتھس منٛز۔ أمۍ پرُژھ حضرت عیسیٰ علیہ الصلوۃ والسلامن یِمن، دوٚپنکھ، "یِم کیٛاہ چھِو تۄہہِ زٕ گاڈٕ اَتھس منٛز؟" دوٚپنس، "اہن حظ، اکھ چھَم آز خٲطرٕ، بیٛاکھ چھِ پگاہ خٲطرٕ۔" حضرت عیسیٰ علیہ الصلوۃ والسلامن فرموو یِمو، دوٚپہس، "ژےٚ گِرٲوتھا أسۍ جانورو کھۄتہٕ تہِ نیچے پس؟ آپ کو اللہ پر بھروسہ ہے؟ آپ نے دو مچھلیاں کس لیے رکھی ہیں؟ ایک کافی ہے۔ اگر آپ کو اللہ پر بھروسہ ہے، تب آپ کے ہاتھ میں ایک ہی مچھلی ہونی چاہیے تھی۔ اس کا مطلب ہے آپ کا اللہ پر بھروسہ ہے ہی نہیں۔" حضرت یوحناہس گوٚو، شِورِنٛگ گٔے تٔمِس یہِ بوٗزِتھ کہ جب حضرت عیسیٰ علیہ الصلوۃ والسلام نے ان کو بتایا کہ آپ نے ہم کو پرندوں سے بھی نیچے گرا دیا، پرندہ کو ایک دن کا بڑی مشکل سے ملتا ہے، لیکن اللہ تو رزاق ہے، وہ دینے والا ہے۔ آپ کے دو دن کے انتظام سے کائنات نہیں چلتی ہے۔ مےٚ چھُ یہِ وَنُن کہِ آز چھُ ؤری وادَن یِوان تھاونہٕ، سٹور کران أسۍ، رٮ۪تہٕ وادَن سٹور کران، ہفتہٕ وادَن سٹور کران کانٛہہ تہِ چیٖز، مگر اس میں سے بہت ساری چیزیں ضائع بھی ہوتی ہیں۔ اَسہِ پَزِ رۄبَس پٮ۪ٹھ بھروسہٕ تھاوُن۔ یُس کٲم رۄبَس چھِ کَرٕنۍ، سُہ پَزِ نہٕ اِنسانَس پنٛنٮ۪ن اَتھَن منٛز نِنۍ کینٛہہ۔ رب کا کام رب ہی کرے گا، انسان کا کام انسان کو ہی کرنا چاہیے۔ اس لیے یہ ضروری ہے کہ اَسہِ پَزِ ٲخرتُک سامان تیار کرُن۔ ٲخرتُک سامان گوٚو رۄبَس پٮ۪ٹھ بھروسہٕ، complete, absolute, unshakable faith in Almighty Allah۔ تٔمۍ چھُنہٕ رِزقہٕ خٲطرٕ آز تام کانٛہہ بنٛد کوٚرمُت تہٕ نہ کَرِ ییٚتہِ یَپور۔ تو اگر رِزق وہ دے گا، أسۍ کیٛازِ وَنو میٛانٮ۪ن بَچَن گژھِ روزُن 50 ؤرِیَن خٲطرٕ یا بَچَن ہٕنٛدٮ۪ن بَچَن بیٚیہِ 50 ؤرِیَن، 100 ؤرِیَس خٲطرٕ کیٛازِ سونٛچو أسۍ؟ یہ کام اللہ کا ہے، یہ اللہ کو ہی پسند ہے کہ اللہ کا کام اللہ ہی کرے۔ یِتھَے پٲٹھۍ چھِ وَنان، a mistake repeated once is acceptable, مگر a mistake repeated time and again is your choice۔ یہ آپ کو بربادی کی طرف لے جا سکتی ہے، جو آپ بار بار مسٹیکس کریں گے۔ یِم چھِ سٹارز اَسہِ، 2 ٹریلین چھِ گیلیکسیز، کہکشاں، 2 کھرب تہٕ 13 لچھ چھِ تخلیقات۔ انسان چھُ اکھ تِمو منٛز۔ انسان کو کس چیز کا وہ گمان ہے یا گھمنڈ ہے؟ 13 لاکھ مخلوقات میں سے ہم ایک ہیں۔ وہ ندامت ہونی چاہیے۔ اتھ منٛز چھُ انسانس کینٛہہ چیٖز ضروٗری۔ نمبر 1 گوٚو ایمان، نمبر 2 چھُ علم، نمبر 3 چھُ عمل، نمبر 4 چھُ خلوص، تہٕ نمبر 5 چھُ ندامت، عجز۔ اس پر ہم کو دھیان دینے کی ضرورت ہے۔ تہٕ 70,000 لینگویجز۔ اتھ منٛز چھِ 230 یِم یورپین کنٹریزن منٛز بولان چھِ، تہٕ 2200 چھِ یِم ایشین کنٹریزن منٛز، یتھ منٛز انڈیا تہِ چھُ۔ اتھ منٛز چھِ لگ بگ 450 لینگویج چھِ انڈیاہس منٛز یِوان بولنہٕ۔ مگر بدقسمتی چھِ کہِ یِمو منٛز چھِ 7,000 منٛز 300 زبانہٕ یِم ختم گژھن، وینِش گژھن، یِمن ڈینجر چھُ ختم گژھنُک۔ تِکیازِ پننہِ مادری زبان، یَتھ ماجہِ زٮ۪و چھِ وَنان، اَسہِ چھِ کٲشِر مادری زٮ۪و۔ یُس یہِ ماجہِ زٮ۪و چھِ آسان، یہِ چھِ دِل تہٕ دٮ۪ماغٕچ زبان آسان، دِل تہٕ دٮ۪ماغٕچ زبان۔ یہِ چھُ جذبٲتی تہٕ دٮ۪مٲغی نشو نما خٲطرٕ واریاہ ضروٗری۔ مُلک تہٕ قومُک تشخص، پرٛزنتھ، آیڈنٹِٹی، پہچان چھِ پننہِ مادری زبٲنۍ سۭتۍ آسان۔ یوٚتام نہٕ أسۍ پننٮ۪ن بچن منٛز یہِ مادری زبٲنۍ ہٕنٛز اہمیت اُجاگر کرو، یہ زبان بھی زوال کی طرف جا رہی ہے۔ گرِ نٮ۪بر تُہۍ پٔرِو انگریزی، عربی، اردو، ہندی، سنسکرت، فرینچ، رشین، what ever, مگر گۄڈٕ چھِ ماجہِ زٮ۪و، اَتھ چھُ پوچھر دیُن، اَتھ چھُ لول دیُن۔ جوٲنی پٮ۪ٹھ، بِلکُل، جوٲنی۔ پرانٕے اوسُس بہٕ تَنہٕ پٮ۪ٹھ، مےٚ چھُ تَنہٕ پٮ۪ٹھ یہِ ذہنَس منٛز۔ بہٕ کَرٕ، چوٗنٛکہِ یِمو یہِ ووٚن، بہٕ اوسُس روٗدمُت یِمَے کَتھٕ ہیٚچھناوان لُکَن۔ الحمدللہ، آز چھُ پٮ۪وان ہیٚچھُن۔ کہِ یہِ وُچھ مےٚ تَنہٕ پٮ۪ٹھ برابر بدلان، یُس زِندگی ہُنٛد اَکھ دستوٗر چھُ۔ مگر وٕنکٮ۪س ییٚمہِ ساتہٕ اختتٲمی کلمات یِمو فرمٲے، تٔمۍ تابش صٲبن یِمو وۄٹھ ژھانٛٹ کٔر واریاہ ہیوٚر۔ تِم چھِ مےٚ وٕنکٮ۪س وَنان، یِتھ کٔنۍ مےٚ صوٗفی شٲعر وغٲرٕ وَنان روٗد۔ مگر تُہۍ ٲوٕ تَمہِ زمانہٕ پٮ۪ٹھ تہٕ تَمہِ دورٕ پٮ۪ٹھ تہِ، ییٚتہِ ٹیکنالجی وۄنۍ سورُے چھُ پَتھ ترٛوومُت۔ اَسہِ چھا بیلنس کٔرِتھ پَکُن کِنہٕ اَسہِ چھُ بیٚیہِ تِتھَے کٔنٮ۪تھ روزُن، یِتھ کٔنۍ تۄہہِ ووٚنوُ وۄنۍ، ہے، گاڑٮ۪ن ہِنٛز دِژٕن، یِم چھِ اَسہِ مسٲیِل، یِم چھِ پرٛٮ۪تھ جایہِ مسٲیِل۔ تیٚلہِ کِتھ کٔنۍ ہٮ۪کو أسۍ چینج کٔرِتھ لایف؟ اگر أسۍ تۄہہِ ووٚنوُ کہِ أسۍ سا پگاہ یِم گاڈٕ زٕ کَتھ پٮ۪ٹھ چھِ تھاونہِ، اَسہِ کیٛازِ چھُ یہِ تھاوُن، یہِ چھِ سٲری أسۍ وَنان۔ مگر تۄہہِ تھَیوٕ، تُہٕنٛز لایف چھےٚ، یِمو یِم وۄٹھ ژھانٛٹ کٔر، تہٕ أسۍ کِتھ کٔنۍ ہٮ۪کو یِمن بچن ؤنِتھ کہِ اَمہِ نِش روٗزِو تُہۍ دوٗر؟ اَتھ منٛز کیٛاہ چھُ اَسہِ نُسخہٕ اپناوُن؟ یا علاج ایویلیبل کینٛہہ۔ مہلک بٮ۪مارِ آسان کینسر، یِمن خٲطرٕ تہِ اوس نہٕ علاج کینٛہہ۔ کٲنٛسہِ آسہِ ہے دِلُک وال خراب، اَمہِ خٲطرٕ اوس نہٕ علاج میسر کینٛہہ۔ ساینسن کٔر ییٖژاہ ترقی، آز چھِ مصنوعی دِل ہٮ۪کان لٲگِتھ۔ أکۍ سٕنٛز کِڈنی، گۄردٕ، بۄکہٕ بیٚیِس اِنسانَس ہٮ۪کان لٲگِتھ۔ آز چھِ اِوٕن برٛین ٹرٛانسپلانٹ تہِ گژھِ وۄنۍ۔ اَتھ خٲطرٕ تہِ چھِ ساینس دانو واریاہ ترقی کٔرمٕژ۔ اَکھ پروجیکٹ چھُ اَکھ وَنان، تَتھ چھِ وَنان ہیوٗمَن جِنوم پروجیکٹ۔ آز چھِ تمام جیٖن ڈِٹرمِن کٔرمٕتۍ ساینس دانو کہِ کُس جیٖن کَمہِ ٹرٛیٹ خٲطرٕ، کَمہِ ڈِزیٖز خٲطرٕ چھُ ریسپانسِبل۔ آز چھِ ساینسن ییٖژاہ ترقی کٔرمٕژ، ماجہِ ہٕنٛز یٔڈ منٛز یُس وُنہِ شُر چھُ آسان 4 رٮ۪تن ہُنٛد، أمۍ سُنٛد جینیٹک پروفایل چھُ وٕچھنہٕ یِوان تہٕ أمِس ہیٚکہِ کریکشن تہِ گٔژھِتھ أتھۍ منٛز۔ أمِس کڑن نٮ۪بر، أمِس کرن جینیٹک انٹروینشن، جینیٹک انجینئرنگ تتھ ونان، واپس ترٲیِتھ ماجہِ ہٕنٛزِ اتھ منٛز، وومبس منٛز، تہٕ سُہ یُس لایف لانگ پرابلم أمِس ہیٚکہِ ٲسِتھ، سُہ چھُ گژھان أتھۍ سٹیجس پٮ۪ٹھ ٹریٹ۔ موتس چھُنہ کانٛہہ علاج۔ موت بہت آسان ہے، زندگی بہت مشکل ہے۔ اوے چھِ کہ جب آپ آخرت کے لیے تیاری کرتے ہو، وہ اللہ کی رضا کے لیے، اگر آپ سے اللہ راضی ہو جائے یا آپ اللہ سے راضی ہو جائے، بس معاملہ ختم۔ یہ زندگی چند دنوں کی رونق ہے، زینت ہے، یہ ختم ہونے والی ہے۔ اتھ منٛز پیغمبرن بخشُکھ نہٕ، پیغمبرن تہِ پیوٚو یہِ دُنیا ترٛاوُن۔ عظیم المرتبہ پیغمبر اعظم و آخر، سون نبی پاک صلی اللہ علیہ وسلم، 63 سال کی عمر میں ان کو اپنے محبوب سے ملنا پڑا، رحلت کرنی پڑی۔ تہٕ یُس یہِ چھُ شمشاد صٲبُن کوسچن، ٹیکنالوجی چھِ پنٕنۍ کینٛہہ ایڈوانٹیجز تہٕ ڈِس ایڈوانٹیجز تہِ۔ اکھ وقتا اوس، محلس منٛز اوس آسان اکھ لینڈ لاین أکِس گرس، باقین اوس نہٕ کٲنٛسہِ فون آسان۔ وۄنۍ چھُ ہر کٲنٛسہِ، ہر کُنہِ گرس منٛز پانٛژھ پانٛژھ، شےٚ شےٚ، 10 10 موبایل، شےٚ گرٕ، شےٚ بٲژ چھِ یا ٲٹھ بٲژ چھِ ہر کٲنٛسہِ۔ اَمہِ سۭتۍ میجہِ اکھ ایمپاورمنٹ لُکن منٛز، مگر اَمیُک غلط استعمال چھُ روکُن۔ آپ موبائل نکال کے قرآن کی تلاوت کر سکتے ہو، آپ کر لیجئے، کون روکتا ہے آپ کو؟ لیکن اگر آپ کا رجحان کسی اور چیز کی طرف ہے، یِم آز کلٕکۍ یِم فتنہٕ چھِ، اس کو آپ اس سے دور رکھنے کی کوشش، اس میں ماں باپ کی ذمہ داری ہے۔ وہ ماں باپ اس ذمہ داری سے مبرا نہیں ہو سکتے ہیں۔ تُہۍ ترٛٲیِو سورُے سکوٗلنٕے پٮ۪ٹھ، مےٚ ما گژھِ ٹیٖچر، ہیڈ ماسٹر کرُن، یہِ ہسا یہِ، یا پرنسپل کرٕنۍ سورُے سانٮ۪ن بچن، ایسا ممکن نہیں ہے۔ پیرنٹس کی ریسپانسبلٹی ہے، سکولز کی ریسپانسبلٹی ہے، سوسائٹی کی ریسپانسبلٹی، سماج کی ذمہ داری بھی ہے۔ سماج کی ذمہ داری ہے کہ تِم تہِ کرن پننِس نیبرہُڈس منٛز واچ کانٛہہ۔ ڈاکٹر واحد رضا صٲب، قرآن کِس یا اسلام کِس ییٚمہِ ساتہٕ أسۍ تعلیٖمات پران چھِ، اِنسان چھُ مُقدم۔ یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ یا بیٚکِس جایہِ چھُ خلقنا الانسان فی احسن تقویم۔ چوٗنٛکہِ اسلام چھُ اَسہِ ہیٚچھناوان، مےٚ چھُ اکھ حدیث پوٚرمُت حظ، کہِ ییٚمہِ ساتہٕ ہسا عبادت الہی ٲسِو کران، تَمہِ ساتہٕ گژھِ دُنیا مٔشراوُن۔ ییٚمہِ ساتہٕ دُنیہٕچ تعمیٖر ٲسِو کران، تَمہِ ساتہٕ گژھِ پَرُن مٔشراوُن، تاکہِ یُس سُہ تُہُنٛد تعمیٖر بَنہِ، سُہ ہسا آسہِ، اگر تُہۍ بَنٲیِو سُہ عارضی، سُہ آسہِ آیندٕ نسلن ہٕنٛدِ خٲطرٕ پُر خطر۔ تہٕ اِنسٲنی نسل چھِ بُنیٲدی بقایہِ اِنسٲنی چھُ لٲزِم اِسلامَس منٛز تہٕ ہر کُنہِ مذہبَس منٛز آسہِ یِتھَے کٔنۍ۔ تۄہہِ فرمووُ کہِ یُس ہسا أسۍ زیادٕ ٹایم کران چھِ دُنیا سٲزی منٛز، تیٚلہِ چھُنہ قرآن وَنان، التطغوا، گوٚو دۄشوٕنی ترٛکرِ پٲترٕ تھٲیِو یہِ دُنیا تہِ تہٕ ہُہ تہِ۔ اَسہِ التطغوا فی المیزان، اَسہِ تھوٚو سمجھٲیتو یہِ کہِ اَسہِ کَتھ حدس تام، یہِ چھُنہ تیٚلہِ یُس زَن اینڈلیس ایکٹیوِٹی چھِ، یعنی حرکتِ دٲیمی یَتھ وَنان چھِ، یہِ ما چھِ سکوٗت زندگی ہُنٛد تہٕ یہِ ما چھِ رہبٲنیتَس کُن أسۍ گژھان؟ مےٚ کٔرۍتو وضاحت۔ پیدا کیا ہے، مگر أتھۍ سۭتۍ چھُ وَنان، ثم رددناہ اسفل سافلین۔ جب انسان گر جاتا ہے تو وہ جانوروں سے بھی نیچے گر جاتا ہے۔ بیلنس ہے۔ اَسہِ چھُ پَنُن دیٖن وَنان، یا کانٛہہ تہِ اِنسٲنیت، کانٛہہ تہِ دیٖن وٕچھتو تُہۍ، عیال کے لیے آپ کو کمانا ہی عبادت ہے، آپ کو کوئی نہیں روک سکتا ہے۔ حلال کی کمائی سے آپ اپنے عیال کو پال پوس سکتے ہو، کوئی نہیں روک سکتا ہے۔ لیکن یُس وۄنۍ انفیئر مینز، یتھ حرام کی کمائی ونو، وہ ایک انوسنٹ بچے کے شکم میں وہ غذا جائے گا، اس کا قصور نہیں ہے، وہ آپ کا اور میرا قصور ہے۔ اتہِ چھِ پانے بیلنس کرٕنۍ۔ جہاں تک آپ کی، ییٚلہِ نبی پاک صلی اللہ علیہ وسلم ہُنٛد دور اوس، صحابی صٲبن ہُنٛد دور اوس، جنگن منٛز ٲسۍ ترٛٮ۪ن ترٛٮ۪ن دۄہن فاقہٕ آسان۔ یٔڈ ٲسۍ کٔنۍ گنٛڈان تاکہِ بۄچھِ گٔژھ نہٕ لگٕنۍ۔ حالانکہ وہ دور اب نہیں ہے، ہر ایک کے پاس روٹی، کپڑا اور مکان ہے، مگر یُس یہِ زیادٕ لالچ چھِ، گریڈ چھِ، یہِ چھِ بددانتی کُن نِوان۔ اس سے ہم کو اپنے آپ کو روکنا ہے، بس۔ آج جو آپ میرے سامنے آئے ہیں، آز ٲوٕ تُہۍ اَسہِ شٲعر، ایز اے سینئر پوئٹ ہمارے کشمیر کے ہو آپ۔ آپ ہماری زینت ہو آج، ہمارے کشمیر کی شان ہو۔ میری آنکھیں کھل گئی آج، مجھے پتہ نہیں تھا آج تک۔ میں نے آج تک آپ کو میں نے دیکھا ہے کہ ایز آفیسر، میڈیکل سپرنٹنڈنٹ، جب سر آتے ٲسۍ یِوان اَسہِ تہٕ أسۍ ٲسۍ بیٚہوان ژوٗرِ، وۄنۍ ما پرٛژھِ ہُہ کوسچن تہٕ وۄنۍ ما پرٛژھِ یہِ کوسچن۔ وۄنۍ چھِ وٕنکیٚنَس یہِ تہِ چھِ سٲنۍ شان کہِ آز چھُو اَسہِ تُہۍ اَکھ ٹیٖچر برٛونٛٹھ کَنہِ، اَکھ مٮ۪نٹَر برٛونٛٹھ کَنہِ اَکھ۔ تُہۍ ؤنۍتو مےٚ، بہٕ تہِ چھِ گٔمٕژ أتھۍ سۭتۍ لاے، کیٛازِ I have a great association with you۔ مےٚ تہِ چھِ گٔمٕژ یہِ شٲعری سۭتۍ۔ جب آپ کے، ییٚلہِ تۄہہِ چھُو یِوان خیال، this is the great ideology what we can share towards our society، یہِ پویٹری۔ تہٕ بہٕ چھَس دَپان، بہٕ تہِ چھَس کَران ایز اے نٔرس، مےٚ کہیں کٲم کَران کٲم، ییٚمہِ ساتہٕ تۄہہِ چھُو یِوان یہِ شٲعری، پَتہٕ کِتھ کٔنۍ ٲسِو تُہۍ رٔژھراوان یہِ خیال؟ تہٕ پَتہٕ ٲسِو تُہۍ، it needs some space تہٕ اَتھ رَنٛدٕ دِنہٕ خٲطرٕ، پھَش دِنہٕ خٲطرٕ۔ پَتہٕ کِتھ کٔنۍ کٔرٕو تۄہہِ یہِ کۄلٮ۪کٹ؟ بہٕ تہِ ہیٚچھِ ہا۔ اوکے۔ اوس یِوان شعر یا کانٛہہ چیٖز لیکھُن اوس آسان، سُہ اگر میڈیکل ساینسُک ریسرچ چیٖز، ریسرچَس مُتعلِق اوس آسان یا ادبَس مُتعلِق، بہٕ اوسُس راتھ کیُتھ تہِ وۄتھان، کاکَذ قلم اَنان تہٕ لیکھان۔ منٛزٕ ٲس گَرٕ واجِنۍ سونٛچان، یہِ کوٚت ژوٚل راتھ کیُتھ؟ بہٕ اوسُس بیٚیِس کمرس منٛز گژھان تہٕ یِہوٚے لیکھان۔ اکھ وقت اوس ییٚلہِ مےٚ آکسفٲرڈ یونیورسٹی منٛز اکھ کِتاب گٔے پبلش، 1200 پیج ساینسس منٛز، میڈیکل ساینسس منٛز۔ تِمن دۄہن اوس نہٕ آسان یہِ ٹایپنگ فیسلٹی کینٛہہ۔ بہٕ اوسُس اتھٕ سۭتۍ اکھ اکھ پیج لیکھان۔ 15,000 پیج پیٚیہِ مےٚ لیکھٕنۍ، یِم پتہٕ ٹایپ کٔرۍ تہٕ تِم بنے پتہٕ أکِس کِتابہِ ہٕنٛدِس صوٗرتس منٛز 1200 پرنٹڈ پیجز۔ مگر بہٕ اوسُس ہمیشہِ کوٗشِش کران کہِ بہٕ لیکھٕ، اگر مےٚ راتھ کیُتھ 2 بجہِ پیٚیہِ وۄتھُن، بہٕ لیکھٕ۔ مےٚ ٲس ڈایری تھایمٕژ، پننہِ ڈایری منٛز اوسُس بہٕ نوٹ کران۔ ہاں، کُنہِ وِزِ ٲس غفلت گژھان، پتہٕ اوس نہٕ سُہ دوٚیمہِ دۄہ سُہ شعر روزان یاد کینٛہہ۔ اگر راتھ کیُتھ اوس آسان کانٛہہ خیال آمُت تہٕ سُہ اوس گژھان، مگر موسٹ آف the times, 99% times اوسُس بہٕ یہِ قلم بند کران۔ اَتھ کِتابہِ کیٛاہ حظ اوس ناو، ٹایٹل؟ یہِ ٲس Text Book of Hospital and Health Services Administration، پوٗرٕ دُنیاہچٮ۪ن یونیورسٹیٖزن، میڈیکل کالجن تہٕ ہسپتالن منٛز رٲیِج وُنہِ تہِ۔ تۄہہِ کیٛاہ چھُو باسان؟ بہت خوب۔ مےٚ دیُت اَتھ پننہِ یَتھ یُس بریف ایڈریس اوس، دیُت مےٚ جواب۔ پُلٹِکل کنسِڈریشنز چھِ، اِکنامِک کنسِڈریشنز منٛز چھِ، جنگ جدل چھِ، کانفلکٹس چھِ۔ Conflict of interest. یَتھ دورس منٛز اگر کانٛہہ چیٖز ہیٚکہِ جوٗڑِتھ لُکن، وہ صرف ادب ہے۔ وہ صرف ادب ہے، سائنس نہیں۔ سائنس تو توڑ سکتا ہے، ایٹم بم چھِ، ہائیڈروجن بم چھِ، ٹینک چھِ، کارپٹ بامبنگ چھِ۔ أڑِس کِلوٗمیٖٹرس، أکِس کِلوٗمیٖٹرس تل تام چھُ وسان یہِ بم۔ مگر یہ صرف ایک ادب ہے، سُہ ٲسۍ تن نثر یا نظم، یہ عوام کو، لوگوں کو آپس میں جوڑ سکتا ہے، محبت کی آفر کر سکتا ہے۔ یُس وٕچھ نفرتُک دُنیا، وہ اگر کوئی چیز مٹا سکتی ہے، وہ صرف ادب ہے۔ منٛز آو مےٚ موقعہٕ لندن گژھنُک۔ وہاں کی لائبریریز میں ہی میں نے زیادہ ٹائم گزارا۔ تتہِ وٕچھ مےٚ، توٚتام زانہو نہٕ بہٕ تُہۍ کینٛہہ۔ اکھ سیکنڈ، اکھ روف صٲب۔ بہٕ اوسُس باقٕے ڈاکٹر صٲبن زانان۔ بہٕ گوس، وٕچھ تَتہِ کٲشِر، some librarian was there who told me کہِ یہِ ہسا چھُو تَتہِ کٲشُر اکھ ڈاکٹر، ییٚمہِ سٕنٛز کِتاب ییٚتہِ موجوٗد چھِ۔ I was so happy. پَتہٕ تورٕ یِتھ گوٚو تۄہہِ سۭتۍ اتفاقاً مُلاقات۔ مگر بہٕ چھُس یَژھان یِم کِتاب تۄہہِ لندنَس یا باقین مُلکَن منٛز چھِ وٕنکیٚس تہِ موجوٗد، تِم چھِ اَسہِ سانٮ۪ن لایبریریَن منٛز ییٚتہِ تہِ سانٮ۪ن طلبہن طالباتن خٲطرٕ موجوٗد، تاکہِ تِم تُلن فیض تَمہِ۔ تِم چھِ یوٗنیورسل، گلوبلی اویلیبل۔ یہِ چھَنہٕ اَکھ، مےٚ کٔر اَکہِ کِتابہِ ہٕنٛز ذِکِر۔ 10 کِتابہٕ چھِ لیچھمَژٕ۔ موسٹ آف دٮ۪م چھِ ٹیکسٹ بُکٕس، یِم لٲزمَن چھِ پَرنہِ میڈیکل یونیورسٹیٖزَن منٛز، یہِ حظ یہِ میڈیکل کالجَن منٛز، ہاسپِٹلَن منٛز۔ موسٹ آف the institutions تَتہِ چھِ یِم اویلیبل۔ مگر یِم کٲشرِ کِتابہٕ لیچھِ، یِمَن منٛز تہِ مےٚ ساینس کَریو اِنٹرڈیوٗس، اَمیُک چھُنہٕ شوق ییٚتہِ کٲنٛسہِ کِتاب پَرنُک۔ مٔلۍ ہٮ۪نُک چھُنہٕ سوالٕے۔ اگر کٲنٛسہِ گَرٕ گژھو ہٮ۪تھ کِتاب یہِ پَر، سُہ چھُنہٕ سُہ پَران کینٛہہ۔ سُہ چھُ تھاوان تَتھ آسان گرٕد أڑۍ پھٕٹہٕ کھٔژمٕژ۔ وہ اس کا ٹائٹل پیج بھی اچھی طرح دیکھنے کے لیے تیار نہیں ہے۔ گۄڈٕنیتھ ریڈیو کشمیر ژاو۔ گۄڈٕنیتھ یہِ کانٛہہ نظم یا کانٛہہ غزل پوٚرمُت۔ تَمہِ ساتہٕ کیٛاہ اوس تُہُنٛد دٮ۪ماغَس منٛز، کیٛاہ اوس تُہُنٛد تاثُر؟ چَک کۭتِس میٖج تۄہہِ تَمہِ ساتہٕ؟ دوٚیِم سوال، وٕنکیٚنَس کیٛاہ چھُ باسان تۄہہِ، کٲشِر زبان چھا برٛونٛہہ کُن پَکان کِنہٕ چھِ زوالَس کُن پَکان؟ ریڈیو کشمیر پٮ۪ٹھ اوس کنٹریکٹ آسان واتان گرٕ، تِمو ووٚن تۄہہِ سارنٕے اَمیُک تجرُبہٕ۔ تیٖژ خوشی ٲس گژھان، یہِ اوس باسان اکھ ایچیومنٹ اکھ۔ سرٹیفکیٹ۔ سرٹیفکیٹ۔ دوٚیِم چیٖز، ییٚتہِ پتہٕ پوٚرُکھ، نشر اوس گژھان سُہ پروگرام، انسانس اوس باسان on the top of the world۔ سُہ اوس اکھ سٹینڈرڈ اکھ ریڈیو کشمیٖرس تِمن دۄہن۔ سٹینڈرڈ، مگر یُس اکھ خوشی تَمہِ اَکہِ پروگرام سۭتۍ ٲس آسان، سُہ اوس پتہٕ ؤریَس روزان سُہ خوشی۔ ہے، مےٚ ووٚن تہٕ حظ اکھ چیٖز، تَمہِ پتہٕ گوٚوا ریڈیو کشمیٖر؟ یُس ٹرینڈ چھِ، نہج چھِ، یہِ چھُنہٕ تٔتھۍ یوت، ریڈیو کشمیٖرسٕے یوت۔ یِم تہِ انسٹیوشنز چھِ، یِم مۄکلے۔ انگریز مُلک کیازِ چھِ اَسہِ نِش زیادٕ ایڈوانسڈ؟ تِم چھِ انسٹیوشنن سٹرینگتھن کران، مضبوٗط کران۔ وۄنۍ کَتہِ چھِ کران؟ BBC گوٚو وایِنڈ اپ۔ وۄنۍ آز تِکیٛازِ تَتھ تہِ چھِ تِمَن مصلحت اَکھ، میٖڈیاہَس پٮ۪ٹھ چھُ جِوَن ہُنٛد اثر، یہوٗدیَن ہُنٛد اثر تھرٛوٗ آوُٹ ورلڈ۔ کنٹرول حظ، کنٹرول۔ جِوو کٔرۍ ترٛےٚ چیٖز کنٹرول، میٖڈیا، پالِٹِکس تہٕ بیٚیہِ بِزنِس۔ تُہۍ وٕچھِو، میکڈونالڈ چھُ ہر کُنہِ جایہِ، کوک چھُ ہر کُنہِ جایہِ، پیپسی چھُ ہر کُنہِ جایہِ، کیڈبری چھُ ہر کُنہِ جایہِ۔ اسرائیلس چھِ کُل آبٲدی 95 لچھ، تتھ منٛز چھِ صرف 65 لچھ جِوز۔ یِم 65 لچھ جِوز چھِ، یِمن چھِ آز تام میلمٕتۍ 31 نوبل پرائز۔ ہندوستانٕچ آبٲدی چھِ 1.4، 400، مطلب 1.5 ارب لگ بگ۔ چاینٕچ آبٲدی 1.5، پاکستانٕچ آبٲدی چھِ لگ بگ 23 کرور، بنگلہ دیشٕچ آبٲدی چھِ لگ بگ 18، 19، 20 کرور۔ تُہۍ ؤنۍتو، یِمو 20 کرورو منٛز بنگلہ دیش کیو، تِمن چھُ اکھ نوبل پرائز میوٗلمُت 20 کرورن۔ پاکستانس منٛز تہِ میوٗل اکھ نوبل پرائز تِمن آز تام۔ جِون میلۍ 30 نوبل پرائز، تِکیازِ وہ بہت محنتی ہیں۔ یُس یہِ چھُ جاپان چھُ، جاپانن کیازِ کٔر ترقی تہٕ روٗل کوٚرُن ورلڈس؟ Because of hard work. North Korea, south Korea, Singapore, China, 14، 15 گھنٹہٕ چھِ ایوریج اِنسان تَتہِ کٲم کران، مرد، زن، بچہ، بڑا، یِمن کنٹریزن منٛز۔ اَسہِ گژھِ آسُن کمفٲرٹ زونٕز۔ صوفن پٮ۪ٹھ بیٚہمو، ستہِ سِنۍ گژھن بتہٕ آسٕنۍ، وازوانس منٛز گژھن آسٕنۍ 35 ڈِشہٕ، تہٕ پتہٕ کوٚت واتو أسۍ؟ انسٹیوشنن ہٕنٛز کتھ اوسُس بہٕ کران۔ انسٹیوشنن منٛز چھِ ییٚتہِ کینٛہہ چیٖز یِم تبدیٖل چھِ کرٕنۍ۔ انسٹیوشنن منٛز یِم سربراہ چھِ یِوان مُقرر کرنہٕ، اپوینٹ کرنہٕ، یِمن منٛز چھُ تھوڑا سا پُلٹِکل انفلوئنس آسان۔ یہِ چھُنہٕ میرِٹ کِس بیسس پٮ۪ٹھ آسان کینٛہہ۔ اگر میرِٹ کِس بیسس پٮ۪ٹھ آسہِ ہے انسٹیوشنُک سربراہ یِوان مُقرر کرنہٕ، اکھ سٹینڈرڈ روزِ ہے مینٹین۔ مُلٲزِم چھُ لاگُن، اتھ چھے سُفٲرِش واتان کٲنٛسہِ منسٹر سٕنٛز، کٲنٛسہِ بیوروکریٹ سٕنٛز، نہ سا میون نفر چھُ لاگُن، سُہ قٲبِل ٲسۍتن یا متہٕ ٲسۍتن۔ وہ تو بارِ گراں گزرتا ہے آفیسر پر، مگر یہِ چھُ امہِ انسٹیوشن خٲطرٕ اکھ بربٲدی ہُنٛد سبب بنان۔ اگر آپ میرٹ پر، ییٚتہِ اوس Obama was President of the United States، تٔمۍ سٕنٛز کوٗر ٲس أکِس پبس منٛز سیلز پرسن۔ جب وہ خود پریزیڈنٹ آف یونائیٹڈ اسٹیٹس تھے، اس کی بیٹی، کیونکہ اس کی صلاحیت اتنی ہی تھی، اگر وہاں سویپر کا بیٹا ہوتا ہے، اپنے میرٹ کے بیسس پر وہ پروفیسر بھی بن سکتا ہے، ڈاکٹر بن سکتا ہے، لائر بن سکتا ہے، KAS، IAS وغیرہ، یُس تِمن پنٕنۍ چھِ تتہِ، اس کو دنیا کی کوئی طاقت روک نہیں سکتی ہے۔ انڈیہُک یا ڈیولپنگ کنٹریزن ہٕنٛدۍ نفر کیازِ امریکہ گژھان یا برطانیہ؟ تِمن چھِنہ تتہِ پنٕنۍ نفر۔ They choose the best. یُس ہندوستانس منٛز آسہِ best doctor, best professor, best engineer, أمِس تِم جاب دِوان۔ Similarly middle east. یِم ٲسۍ کٲشُر محاذس سۭتۍ وابستہٕ تہٕ یہِ کٔر اَسہِ گورنمنٹ وِمٮ۪نٕز کالیج نوا کٔدلس منٛز کران، یَتھ منٛز چھُ چیپٹر اکھ رمضان صٲبُن۔ یہِ کِتاب دِمو أسۍ تۄہہِ، بٲنۍ کرو یہِ انشاءاللہ۔ کٲنٛسہِ اکھ نمبر نیرُن، خصوٗصی شُمار، ثقافت میگزیٖنُک شُمار۔ یہِ میوٗزِک CDs کٔرۍ اَسہِ ریلیٖز 4 ؤرِین منٛز۔ گۄڈٕنیُک اوس دود تہٕ دگ، یَتھ منٛز چھِ یِم تہِ کٔشیٖرِ ہٕنٛدۍ بہتریٖن آرٹسٹ چھِ، قیصر نظامی چھُ، وحید جیلانی چھُ، مُنیٖر میٖر صٲب چھُ، شازیہ چھِ، شاہی ممتاز چھِ، یِمو چھِ یِم میانہِ غزلہٕ گیومٕژ۔ اَکہِ عمرِ ہُنٛد سورُے سفر، یَتھ منٛز چھِ لگ بگ 15 غزلہٕ میانہِ یِمو ریکارڈ کٔرمٕژ۔ شازیہ چھِ، کفایت فہیٖم چھُ، شاہی ممتاز چھُ۔ ترٛیٚیِم یُس اَسہِ کوٚر ریلیٖز، سُہ اوس سکوٗن دِلُک۔ سکوٗن دِلُک۔ یَتھ منٛز تہِ چھِ 14، 15۔ ریلیٖز کوٚر میوٗٹھ زہر۔ یَتھ منٛز چھُ یہِ حظ یہِ یِم تہِ مےٚ ناو ہیٚتۍ، شازیہ بشیٖر چھےٚ، کِفایت۔ شُکریہ یِم اَسہِ یَتھ محفِلہِ منٛز چھِ، یَتھ منٛز چھِ برگُزیدٕ شٲعر، ادیٖب، بہلہِ پایہِ، سارنٕے ہُنٛد ناو ہٮ۪کو نہٕ ہٮ۪تھ، مگر أکِس أکِس یِم تہِ یور آے، میں تہہِ دل سے شکریہ ادا کرتا ہوں، مشکور ممنون۔ اللہ آپ سب کو اپنی حفاظت میں رکھے۔ تہٕ بہٕ کرٕ یۄس زن ایوانِ صدارت سٲنۍ چھِ، تہٕ اتھ یِم وۄتھن تہٕ پکان سۭتۍ ہور دۄیو اَتھو۔ تُہنٛدِس جمالیاتس چھُ جزاک اللہ، جزاک اللہ۔ ہمیشہِ چھُ یاد۔ یِم زن میٲنۍ پرٲنۍ دوس چھِ، دیرینہٕ دوس چھِ، چوٗنٛکہِ أسۍ چھِ کلیٖگ روٗدۍمٕتۍ، بہٕ اوسُس انسٹیوٹس منٛز، یِم تہِ ٲسۍ انسٹیوٹس منٛز۔ کینٛہس حدس تام ونہٕ بہٕ کہِ یِم ٲسۍ اَسہِ طالبہِ علمہِ ہٕنٛدِس وقتس منٛز، تِکیازِ مےٚ کوٚر سُلی پہن جوین فیکلٹی منٛز، تہٕ یِم ٲسۍ وُنہِ تَمہِ ساتہٕ طالبہِ علمہِ ہٕنٛدسٕے دورس منٛز۔ مگر اتھ دوران روٗد سٮ۪ٹھاہ زیادٕ قربت یِمن سۭتۍ۔ تتھ اوس نہٕ وجہ ادب، تِکیازِ بہٕ چھُس نہٕ ادبہٕ وول تیُتھ، ییٚمِس زن کانٛہہ تَمہِ قٕسمُک کینٛہہ ٹیلنٹس آسن یِم ادبس سۭتۍ، مگر یِہٕنٛز یۄس کنٹریبیوشن ہاسپٹل ایڈمنسٹریشنس منٛز چھِ بطورِ معالج، سۄ چھِ سٮ۪ٹھاہ زیادٕ بہتر روٗزمٕژ۔ خصوٗصاً چھُس بہٕ أمۍ سٕنٛز یُس یہِ آتھرشِپ چھِ أمۍ سٕنٛز، کِتاب لیکھنُک، یِم ریسرچ پیپر لیکھنٕکۍ یۄس زَن اَکھ ٹینڈنسی چھِ أمِس، سۄ چھِ میٛانہِ کھۄتہٕ واریاہ سُپیٖریَر۔ بہٕ تہِ چھُس پنٛنِس پانَس زانان حاتم تائی ریسرچ پبلِکیشنَن منٛز، مےٚ چھِ آسان مور دین 150 پبلِکیشن، انٹرنیشنل پبلِکیشنز۔ میٛٲنۍ یۄس زَن سپیشلٹی ٲس، سۄ ٲس اِمیونالجی تہٕ مالیکیوٗلر میڈِسن۔ مےٚ چھِ مالیکیوٗلر لیولَن پٮ۪ٹھ کٲم کٔرمٕژ، تہٕ اس لیے چھُ مےٚ اَمیُک روٗدمُت ہر ساتہٕ کہِ تابش صٲبٕنۍ اَکہِ قٕسمٕچ اینوی، جیلسی وَنو نہٕ کینٛہہ، جیلسی چھُ بَڑٕ اَکھ گنٛدٕ وٲڈ، تہٕ مگر اینوی چھم روٗزمُت۔ بہٕ یوت اوسُس نہٕ اَتھ اینوی منٛز، اَتھ منٛز ٲس اَسہِ کامن فرینڈ اَکھ، پروفیسر زُبیدہ جیلانی، اللہ تعالیٰ کٔرِنَکھ غریٖق رحمت۔ تِم ٲسۍ اَسہِ ڈیٖن تہِ، سۄ ٲس پروفیسر فارماکالجی ہٕنٛز، بہٕ اوسُس اِمیونالجی ہُنٛد، یِم ٲسۍ ہاسپٹل ایڈمنسٹریشن۔ سۄ تہٕ یہِ، بہٕ ییٚلہِ أسۍ کُنہِ ساتہٕ الگ بیٚہان تابش صٲبنہِ ورٲے، أسۍ ٲسۍ ترٛٮ۪شوَے جان اکھ أکِس زانان، دوستی تہِ وَنان۔ سۄ ٲس وَنان، أمِس تابش صٲبَس زَن چھُنہٕ کینٛہہ، یہِ حظ چھُ تُلان قلم تہٕ ژھٕنان کِتابہ لیکھِتھ۔ تہٕ یہِ حظ یہِ بَڑٕ بہتریٖن آتھر، بہتریٖن ہاسپٹل ایڈمنسٹریٹر، سٹرکچر روٗدۍمٕتۍ۔ مےٚ چھِ یِہِنٛدِ دیانت دٲری ہٕنٛز خبر، یِم کۭتیٛاہ دیانت دار روٗدۍ ایز میڈیکل سپرنٹنڈنٹ اَتھ انسٹیوٹس منٛز، یِمو کوٗتاہ ریزسٹنس ہٲو، یَتھ زَن عبدال صٲب ٲسۍ وٕنۍ وَنان کہِ انسٹیوشنن گٔیا کینٛہہ کُنہِ قٕسمٕچ، یعنی ریڈیو کشمیٖرَس منٛز چھا کینٛہہ زوال پنُک کانٛہہ اثر باسان؟ اثر چھُ اَمی چیٖزو سۭتۍ گژھان، ییٚمہِ ساتہٕ أسۍ میرِٹَن پٮ۪ٹھ اِنڈکٹ کَروکھ نہٕ۔ اینڈ تابش صٲبَن تہِ چھُ مےٚ یہِ خبر، یِمو کوٚر ریزسٹ واریاہ لَٹہِ یَتھ پٮ۪ٹھ، یِمَن پیوٚو، اِنفیکٹ، یِمَن دِتُکھ سزا تہِ کُنہِ حدس تام، یُس نہٕ مےٚ پسنٛد کھوٚت۔ تَمہِ وقتہٕ ییٚمہِ ساتہٕ یِمَن تَمہِ دیانت دٲری ہُنٛد سزا، نہ کہِ سزا اوس یہِ حظ یہِ اَتھ پٮ۪ٹھ، مگر یِمو کوٚر سُہ ایٚکسیپٹ، سُہ سزا، مگر پنٕنۍ دیانت دٲری کٔرٕکھ نہٕ کمپرومایز کینٛہہ۔ مگر أسۍ چھِ پوسٹ رِٹایرمٮ۪نٛٹ، یَنہٕ پٮ۪ٹھ بہٕ تہِ وۄنۍ یونیورسٹی منٛز فارغ گوس، یِم تہِ گٔے اِنسٹِٹیوٗٹ کہِ اَمہِ جاب منٛز فارغ۔ أسۍ چھِ منٛزٕ منٛزٕ رٮ۪تۍ، دۄیہِ رٮ۪تۍ، ترٛیٚیہِ رٮ۪تۍ سپٮ۪نٛڈ کران واریاہ ٹایم اکھ أکِس سۭتۍ۔ چاہے یِم چھِ یِوان میٲنِس غریٖب خانَس پٮ۪ٹھ یا بہٕ چھُس یِہِنٛدِس دولت خانَس پٮ۪ٹھ گژھان۔ تہٕ مگر اَمیُک یہِ چھُ تھوٚومُت جٲری۔ سلسلہٕ جٲری۔ تَمہِ سۭتۍ چھُس بہٕ تہِ، بہٕ وَنہٕ پٔزۍ پٲٹھۍ کہِ بہٕ چھُس نہٕ پانہٕ روٗدمُت ادبَس سۭتۍ تیوٗتاہ زیادٕ وابستہٕ کینٛہہ، یا بہٕ چھُس نہٕ ادیٖب کانٛہہ، مگر ادبُک چھُم اثر سٮ۪ٹھاہ زیادٕ۔ بیٚیہِ ییٚلہِ تۄہہِ ہِوٮ۪ن نفرَن سۭتۍ چھُم سلام دُعا گوٚمُت، تابش صٲبَس أمِس سۭتۍ، اَمہِ سۭتۍ چھُ مےٚ روٗدمُت اکھ اَتھ سۭتۍ وابستگی۔ شاد صٲبنِس اَتھ پٮ۪ٹھ کَرٕ بہٕ عرض کہِ ییٚمہِ ساتہٕ مےٚ یونیورسٹی منٛز وٕچھ، اگر تُہۍ وٕچھِو، Islamic University of Science and Technology ہُنٛد مینڈیٹ یُس زَن چھُ، سُہ چھُ ساینس تہٕ ٹیکنالوجی۔ ییٚمہِ ساتہٕ بہٕ گوس اور، مےٚ کیٛازِ کوٚر، مےٚ کوٚر نہٕ یِہوٚے یوت حظ حبہٕ خوتوٗن Centre for Kashmiri Literature, Kashmiri Languages and Literature یوت یہِ۔ اِنفیکٹ بیٛاکھ سینٹر تہِ چھُ مےٚ کوٚرمُت سُہ create, Averroes Centre for Philosophical Studies۔ یِمن دۄن چیٖزن ہُنٛد چھُس بہٕ بڑٕ قٲیِل روٗدمُت کہِ ییٖتِس کالس نہٕ ساینس تہٕ ٹیکنالوجی، یۄس زن اکھ أکِس دورِ منٛز چھِ، اگر نہٕ اتھ ادبُک دخل آسہِ، أسۍ بنو روبوٹس۔ زٕ چیٖز چھِ وٕنکیٚنَس حظ یِم زَن دُنیاہَس منٛز چھِ یِوان ڈِسکس کرنہٕ۔ سُہ چھُ کہِ آرٹیفِشَل اِنٹیلِجَنس کَرِ کنٹرول ہیوٗمَن اِنٹیلِجَنسَس کِنہٕ ہیوٗمَن اِنٹیلِجَنس گژھِ کَرُن کنٹرول آرٹیفِشَل اِنٹیلِجَنس۔ یہِ چھُ اَکھ بوٚڑ بارٕ اَکھ، یہِ چھُ ڈِبیٹ، تۄہہِ تہِ آسان وٕچھمٕتۍ یِمَن، یِم زَن کامَن ؤرنِکیوٗلَرس چھِ یا ؤرنِکیوٗلَر یِم زَن نِوٕز میگزیٖنٕز وغٲرٕ چھِ، یہِ چھُ بَڑٕ۔ اگر آرٹیفِشَل اِنٹیلِجَنس کنٹرول کَرِ ہیوٗمَن اِنٹیلِجَنسَس، یہِ آسہِ کینٛہہ کال گٔژھتٕے ڈِزاسٹر۔ یہِ آسہِ ڈِزاسٹر۔ مگر ادب ہیٚکہِ اَتھ منٛز أنِتھ، ییٚمہِ سۭتۍ زَن ہیوٗمَن اِنٹیلِجَنس کَرِ کنٹرول آرٹیفِشَل اِنٹیلِجَنس۔ اور یِہوٚے چھُ وجہ کہِ اَسہِ کھوٗلۍ اَتہِ یِم سینٹرز اِسلامِک یونیورسٹی منٛز۔ یُتُے یوت نہٕ، یونیورسٹی گرانٹس کمیشنن کوٚر اَکہِ لَٹہِ ایڈوَرٹایز، أسۍ چھِ کینٛہہ چیئرس یَژھان یِم زَن کلچر کِس بُنیادَس پٮ۪ٹھ کَرُن کریٹ۔ بہٕ گوس پانہٕ اَکھتُے نیوٗ مےٚ، یِم کشمیٖر یونیورسٹی منٛز ٲسۍ تَمہِ ساتہٕ کشمیٖری ہٕنٛدۍ، اَمِکۍ لِٹریچرٕکۍ پروفیسر، پروفیسر کیٛاہ اوس تِمن ناو؟ تِم نی مےٚ پانَس سۭتۍ، اَسہِ دِژ پریزنٹیشن تَتہِ، اَسہِ کٔر لل دٮ۪د چِیَر تَتہِ، یہِ حظ یہِ پروجیکٹ۔ اینڈ سۄ گٔے الاٹ تہِ، مگر انفارچُنیٹلی گوٚو کووِڈ گوٚو اِمیٖجیٹلی۔ ادروایز آسہِ ہے اِسلامِک یونیورسٹی آسہِ ہے پاینیر یونیورسٹی یِمن زن لل دٮ۪د چِیَر میلے۔ تَتھ منٛز اوس اکھ position of a, you know, chair، یۄس زن چِیَر ٲس، یۄس پروفیسرل پوزِشن ٲس، بیٚیہِ آسہٕ شےٚ اسسٹنٹ پروفیسر پوزِشنز تَتھ منٛز، یُس زن 5 ؤرین کرِ ہے یونیورسٹی گرانٹس کمیشن۔ اَمیُک اوس مےٚ احساس، مےٚ چھُ یُتُے یوت احساس کہِ حبہٕ خوتوٗن چھُو تُہۍ، تُہۍ چھِو وۄنۍ ایز ادیٖب زانان، مگر یُس تٔمۍ سُنٛد کلام چھُ، یُس زن اَسہِ عموٗماً ریڈیو کشمیٖرن پٮ۪ٹھ چھُ پکان، وٲرِوٮ۪ن سۭتۍ وارٕ چھَس نو چارٕ کرنون، یہِ بدلیو نہٕ آز تہِ، 500 ؤری گٔے۔ یہِ وٲرِوٮ۪ن سۭتۍ یہِ چارٕ، یہِ روٗد۔ اَتھ منٛز چوٗنٛکہِ مےٚ چھُ کوٚرمُت چھُ نٮ۪برَے زیادٕ، جاپانَس واپانَس منٛز، اِوٕن جرمنی منٛز تہِ روٗدُس بہٕ واریاہَس کالَس، مگر واپَس آس۔ ییٚتہِ میکسِمم پرابلم، اگر تُہۍ سوشل سٹرکچرچہِ پرابلم وٕچھِو، چھِ وٲرِوٮ۪ن سۭتۍ وارٕ چھِ۔ مےٚ اوس اَمیُک کنسپٹ کہِ یہِ کِتھ کٔنۍ ہیٚکہِ رِزالو گٔژھِتھ۔ سو حبہ خوتوٗن سینٹر، حبہ خوتوٗن کِس ناوَس پٮ۪ٹھ اوس نہٕ مےٚ کہِ سُہ اوس ادیٖب۔ بہٕ اوسُس دَپان کہِ یِمَن 500 ؤرِیَن منٛز گٔے نہٕ تٔمۍ سٕنٛدِ تَمہِ شٲعری کرنہٕ پٮ۪ٹھ آز تام تہِ چھِ، یَتھ منٛز زَن سانہِ زَنانہٕ چھِ، یِم زَن یہِ حظ یہِ پروفیسرز تہِ چھِ، ڈاکٹرز تہِ چھِ، ہر کُنہِ فیٖلڈَس منٛز چھِ، CEOs چھِ، مگر اَتھ منٛز چھَنہٕ کانٛہہ فرقا گٔمٕژ۔ سو اس لیے مےٚ ٲس راے، مےٚ ییٚمہِ ساتہٕ، چوٗنٛکہِ انفارچُنیٹلی اگر تُہۍ میون 5 ؤرِیَن ہُنٛد ٹینیر وٕچھِو یونیورسٹی منٛز، اَتھ منٛز روٗد میکسِمم ٹرمایل۔ 2016 منٛز کوٚر مےٚ جویِن جوٗنَس منٛز، گوٚو برہان وانی صٲبُن اِشوٗ اینڈ 6 رٮ۪تَن روٗز یونیورسٹی بنٛد۔ تَمہِ پَتہٕ گٔے 17 تہٕ 18 ٲس سٹرایِک، 19 منٛز گوٚو یہِ 5 اگست، یونیورسٹیٖز گٔے بنٛد۔ So it was turbulent time یُس زَن مےٚ کوٚر۔ مگر یِم مےٚ سینٹرز کَرے کرٛیٹ، مےٚ ٲس راے کہِ یِم گژھن ایٚگزِکیوٗٹ، یُس مےٚ تھرٛوٗ تۄہہِ پبلِک ڈِسکورسَس منٛز ٲسِو، تۄہہِ آسہِ، أمیٖن صٲبَس آسہِ یاد، یِمو کِتھ کٔنۍ، یِموٕے دیُت مےٚ یہِ کَنسیپٹ کہِ کٲشُر لینٛگویج کِتھ کٔنۍ کَرو أسۍ ساینس ٹیکنالجی یونیورسٹی منٛز اِنٹرٛڈیوٗس اینڈ آل that. سُہ تھوٚو نہٕ اَسہِ ٹیٖچِنٛگ ڈِپارٹمٮ۪نٛٹ، مےٚ تھٲیو سُہ رِسٔرٕچ ڈِپارٹمٮ۪نٛٹس، تِکیٛازِ ٹیٖچِنٛگ ڈِپارٹمٮ۪نٛٹس چھِ آلریڈی کشمیٖر یونیورسٹی منٛز۔ اَسہِ ٲس نہٕ ضروٗرت MA کرنٕچ، مگر اَسہِ ٲس ضروٗرت وۄنۍ یِمن چیٖزن منٛز رِسٔرٕچ، ییٚمہِ رِسٔرٕچ سۭتۍ اَسہِ گژھِ ہے اکھ پرٛزٔرو لینٛگویج تہِ، تہٕ بیٚیہِ گژھِ ہے اَسہِ، بیٚیہِ نیرہن سکالرز، سکالرشِپ گژھِ ہے کرٛیٹ۔ یِہوٚے چھُ مےٚ بیٛاکھ اکھ یُس زَن ترٛاوون، مٲلِس ماجہِ گژھِ آسٕنۍ فلاسفی، بہٕ کیٛازِ چھُس ترٛاوان۔ أسۍ چھِ اَمہِ، چوٗنٛکہِ أسۍ چھِ، we are devoid of this philosophy at individual as well as at the societal level. اَسہِ چھُنہٕ ہیوٚکمٕژ، بہٕ وَنہٕ کہِ تِم تِتھۍ سوسایٹل اِشوٗز ایڈرَس کٔرِتھ یِم زَن وٕنکیٚنَس اَسہِ پرٛیسِنٛگ اِشوٗز چھِ۔ بہٕ کَرٕ شٲعر ییٚتٮ۪تھ، ادیٖب چھِو تُہۍ ییٖتیٛاہ تہٕ ییٖتیٛاہ، مگر یِژھ پرٛابلِم چھِ یہِ ڈرٛگ ایڈِکشَن۔ شٲعری وٕچھ نہٕ مےٚ اَتھ بارَس منٛز کانٛہہ لیکھان۔ ییٚلہِ زَن أسۍ وٕچھان چھِ، بَڑٕ کَم چھِ یِوان۔ شٲعرَن ہُنٛد، ادیٖبَن ہُنٛد چھُ تیوٗت رول، یہِ ڈرٛگ، یُس ایبیوٗز چھُ گژھان، یِم سبسٹنس ایبیوٗز یَتھ وَنان چھِ أسۍ، یہِ کوتاہ چھُ گژھان؟ اگر تُہۍ وٕچھِو، ییٚمہِ ساتہٕ زَن ریولوٗشنز آسہٕ گژھان وٲلڈَس منٛز، ادیٖبو چھُ سٮ۪ٹھاہ زیادٕ اَکھ رول کوٚرمُت تَمہِ ساتہٕ ادا، ییٚمہِ سۭتۍ زَن کرٛیٹ گٔے awareness and all that. Probably ییٚتٮ۪تھ اوس مےٚ میون غرض کہِ یِم زَن یِم فِلاسفِکَل سٹڈیٖز چھِ، یہِ تہِ کَرِ کرٛیٹ اَکھ، یوٗ نو، سوسایٹی منٛز اَکھ فِلاسفِکَل ماینڈ سیٹ، ییٚمہِ ماینڈ سیٹ سۭتۍ پَتہٕ أسۍ برٛونٛہہ کُن پَکو۔ خٲر، بہٕ کَرٕ نہٕ وۄنۍ تُہُنٛد وقت کھٮ۪مہٕ نہٕ بہٕ زیادٕ۔ بہٕ چھُس اگین، یہِ حظ یہِ مشکوٗر ساہتیہ اکیڈمی ہُنٛد، پروفیسر صٲبُن، ییٚتٮ۪تھ یِم زَن باقٕے شعرا ادیٖب چھِ تشریٖف فرمٲومٕتۍ، یِہُنٛد سارنِیَن ہُنٛد۔ تۄہہِ کوٚروٕ مےٚ عزت افزٲیی یوٚتَتھ بُلاونہٕ خٲطرٕ سۭتۍ، تہٕ میٛانہِ طرفہٕ چھُ تابش صٲبَس سٮ۪ٹھاہ زیادٕ مُبارک۔ اَکھ یہِ کہِ یِم آیہِ تَتھ أکِس اِلیٖٹ گرُپَس منٛز، یَتھ منٛز ساہتیہ اکیڈمی اَکھ شخصیاتَن پٮ۪ٹھ، یِم زَن تۄہہِ تُہٕنٛدۍ یِم پروگرام چھِ بَنان، تَتھ منٛز آیہِ یِم تہِ أکِس اِلیٖٹ گرُپَس منٛز۔ بیٚیہِ وَنو بہٕ، چوٗنٛکہِ بہٕ چھُس مالیکیوٗلَر لیولہِ پٮ۪ٹھ ساینٹِسٹ روٗدمُت، ییٚمۍ زَن میکسِمَم جینیٹِکس چھِ کٔرمٕژ، یِم زَن سٲری پیپر چھِ میٛٲنۍ، تِم چھِ مالیکیوٗلَر جینیٹِکسَس پٮ۪ٹھ۔ یِم جیٖنز چھِ مےٚ تُلمٕتۍ ہورٕ یور، یورٕ ہورٕ، بیٚیہِ چھِم اَتھو سۭتۍ کٔرمٕتۍ۔ اینڈ 21، 22 درٛاے PhD تہِ مےٚ انڈر، یِمو زَن in addition to around 68 MDs، یہِ حظ یہِ۔ مگر تَپَتھ وَنو بہٕ، مےٚ چھِ اَکھ پٔرسٕنَل، اَکھ گَرِچ اَکھ ایٚکٕسپیٖریَنٕس۔ اللہ تعالیٰ ہَن یُس یہِ سِکرِٹ چھُنہ، یہِ تھوٚوُن پانسٕے نِش۔ اَتھ چھُنہٕ کُنہِ جایہِ تہِ ساینسَس منٛز یہِ حظ یہِ سೊلیوٗشن۔ مےٚ چھُ اَکھ گَریُک اَکھ پٔرسٕنَل اِشوٗ، مےٚ چھِ بٔچی، گرٛینڈ چایلڈ اَکھ، یُس زَن سپیشَل چایلڈ چھُ، born in America، born in America۔ یہِ حظ یہِ وۄنۍ چھِ سۄ آلموسٹ 11 ؤرِش پٕلس چھِ۔ بہٕ وَنو تۄہہِ، اَتٮ۪تھ چھُ مےٚ باسیومُت، حالانکہِ بہٕ چھُس پانہٕ، یِم زَن جینیٹِک ڈِس آرڈرز چھِنہ، أتھۍ پٮ۪ٹھ چھُ میون اِنسٹِچوٗٹ تہِ تَتہِ، سُہ چھُ مےٚ رِسٔرٕچ پرٛوجَکٹ اوٚنمُت، Advanced Centre for Human Genetics، یُس زَن سِکِمزَس منٛز کرٛیٹ کوٚر مےٚ تھرٛوٗ اے رِسٔرٕچ پرٛوجَکٹ۔ سُہ چھُنہٕ گورمٮ۪نٛٹُک پونٛسہٕ کینٛہہ، نہ چھُ تابش صٲبُن پونٛسہٕ ایز ایڈمِنِسٹریٹر۔ سُہ اوس مےٚ رِسٔرٕچ پرٛوجَکٹ اوٚنمُت گورمٮ۪نٛٹ آف اِنڈیا پٮ۪ٹھ، یَتھ زَن اَکھ بِلڈِنٛگ تہِ بَنے وغیرہ۔ اینڈ یۄس کٔشیٖرِ منٛز کم سے کم 2012، 13، 14 تانٮ۪تھ جینیٹِک سٹڈیٖزَن پٮ۪ٹھ کٔرمٕژ چھِ کٲم، سۄ چھِ سٲرٕے میٛٲنۍ تہٕ میٛانہِ گرُپٕچ۔ تہٕ اس لیے چھِ مےٚ خبر یِم جینیٹِک ڈِس آرڈرز کم چھِ وغٲرٕ۔ أمِس بٔچی چھِ، یۄس میٛٲنۍ گرٛینڈ چایلڈ چھُ، أمِس چھُ اَکھ ڈِس آرڈر، نہ چھِ خبر لگان امیرکن میڈِسنس سُہ چھُ کیٛاہ، نہ چھِ آز تام ڈایگنوسِس۔ 11 ؤری وٲتۍ تمام ٹیسٹ کران، نتھنگ is there. تہٕ ییٚمہِ ساتہٕ پریگننسی ٲسۍ، کم سے کم چھِ 1000 ٹیسٹ گٔمٕتۍ، جینیٹِک ٹیسٹ، مگر ڈایگنوسِس چھَنہٕ کِہیٖنۍ۔ تَوَے چھُ ووٚنمُت اللہ تعالیٰ ہَن، یہِ تُہٕنٛدٮ۪ن یِمَن وومبسَن منٛز چھُ، اَمیُک چھُ صرف مےٚ یٲژ خبر۔ واریاہ چھِ کینٛہہ سೊلیوٗشنز، مگر not all solutions are lie with the Almighty Allah۔ اور اَسہِ تہِ پَزِ ہر وقتہٕ تہِ تٔتھۍ اَتھ منٛز روزُن، توقعس منٛز کہِ اللہ کَرِ اَسہِ پٮ۪ٹھ۔ آپ کے ساتھ ملاقات کریں گے اور جس میں آپ کی جو کتاب ہے، تازہ تصنیف ہے، اس کی رسم رہنمائی بھی کریں گے۔ تو اس میں آپ نے خود دیکھا کہ بہت سارے عظیم المرتبت ادیب تھے، شاعر تھے، انٹلیکچوئلز تھے، جو بڑے عہدوں پر رہے ہیں، وائس چانسلرز، ڈپٹی کمشنرز، آپ نے خود دیکھے، وہ اس میں شامل تھے۔ اور اس بات سے ہماری حوصلہ افزائی بھی ہو گئی۔ ان کا پہلا یہ جو اس کا مقصد تھا اس فنکشن کا کہ وہ میری لائف کے بارے میں جانیں۔ دو جو سفر ہیں میرے، ایک میڈیکل سائنسز میں، دوسرا ادبی سفر، دونوں کے بارے میں انہوں نے کہا تھا کہ آپ ہم کو بتائیے یہ دونوں سفر کیسے رہے ہیں۔ تو میں نے ان کو بچپن سے آج تک جو میرا سفر رہا ہے میڈیکل سائنس میں اور ادب میں، دونوں بیان کیے۔ جو آج کی تازہ تصنیف ہے، یہ کشمیری شاعری پر مبنی ہے، شعر سومبرن۔ اس کا ایک خوبصورت نام دیا ہے سۄرمٕلۍ شام، انگریزی میں اس کو ڈسکی ایوننگ کہتے ہیں۔ اس میں کوئی لگ بھگ 260 پیجز پر غزلیں اور نظمیں ہیں اور آخر پر کوئی 20-25 پیجز پر ہسٹوریکل فوٹوگرافس ہیں۔ ایسی جو یہ مجالس ہیں، ان کا ایک اہم میسج یہ ہوتا ہے کہ جو ینگر جنریشن ہے، وہ بھی جان لے کہ ادب اور سائنس دونوں، ان کا ایک انٹرفیس بھی ہو سکتا ہے، امتزاج ہو سکتا ہے، کشمیری میں اس کو مل مش کہتے ہیں، وہ بھی ہو سکتا ہے کہ ایک ڈاکٹر، ایک معالج ادیب بھی ہو سکتا ہے اور ایک ادیب ڈاکٹر بھی ہو سکتا ہے۔ تو بچپن سے آج تک جو ہمارا ادبی سفر رہا ہے، وہ ریڈیو کشمیر رہا ہو، ٹی وی رہا ہو، ادبی محفلیں رہی ہوں، پبلیکیشنز رہی ہوں، میں نے آج تک 16 کتابیں لکھی ہیں، جن میں چھ کتابیں ادب پر ہیں، بہت بڑی ضخیم کتابیں، یہ چھوٹی وہ 100-150 پیجز والی کتابیں نہیں، ایک ایک کتاب 600-700-800 پیجز کی کتابیں ہیں، ضخیم کتابیں، ایک ایک کتاب کا چھ کتابیں بھی بن سکتی تھیں۔ میں نے ایک وہ نیا کانسیپٹ یہ دیا ہے کہ ہم ایک ملٹی تھاٹ کتاب بھی لکھ سکتے ہیں، جس میں چانہِ انمانہ آفتابک ہو، علم تہٕ عرفان، یہ بہت سراہا گیا یہاں۔ جو ریڈرشپ ہے، لوگ ہیں، پڑھنے والے لوگ ہیں، شوقین ہیں، ان میں یہ بہت مقبول ہو گئی یہ کتابیں۔ اس کے علاوہ ہم نے وہ جو میوزک سی ڈیز بنائے تھے، یہ بھی ایک نیا کانسیپٹ دیا تھا ہم نے پچھلے 6-7 سال میں، کہ جو شاعر جو غزل کہتا ہے، اس کو اگر آرٹسٹ پرفارم کریں گے، بہت سینئر آرٹسٹ ہیں، فیمس آرٹسٹ ہیں، قیصر نظامی، وحید جیلانی، شازیہ بشیر وغیرہ، انہوں نے وہ ساری غزلیں ہماری گائی ہیں اور اس کی اپنی الگ مقبولیت ہے۔ یوٹیوب پر سے سارے جو میری غزلیں ہیں، ان کو پرفارم کیا ہے آرٹسٹ نے، یہ ہماری یوٹیوب چینل پر بھی ہے۔ لیکن چار musical cassettes, C days already market میں ہیں اور پانچواں آ رہا ہے، اس کا نام بھی سۄرمٕلۍ شام ہے۔ سر، جو آپ کی کتابیں ہیں، کیا خاص ہے اس میں ویورز کے لیے، کیا خاص ہے؟